ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا مولانا محمدا عبده ورسوله، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین، برادران اسلام، اسلام یُس زن چھُ، اتھ منٛز چھِ زٕ چیٖز بڑٕ اہم۔ نمبر 1 گوٚو عقیٖدٕ اور نمبر 2 گٔے اعمال۔ اور یِمو دۄیو منٛز چھِ ساروی کھۄتہٕ زیادٕ اہمیت عقیٖدس۔ تُہۍ وٕچھِو، حضرت نبی پاک صلی اللہ علیہ وسلم چھِ مکس منٛز تشریف فرما 13 ؤرین، اور 13 ؤرین منٛز چھِ ساروی کھۄتہٕ زیادٕ محنت گژھان عقیٖدس پٮ۪ٹھ۔ یہاں تک کہ ایمان پتہٕ یُس زن ساروی کھۄتہٕ بٔڑ عبادت چھِ نماز، نماز تہِ گٔے فرض مکی دورس منٛز، لیکن ٲخری دورس منٛز ییٚلہِ معراج گوٚو، گویا نماز تہِ آیہِ واریاہ پتہٕ۔ مسلسل آیہِ محنت کرنہٕ عقیٖدس پٮ۪ٹھ۔ عقیٖدٕ یوٗتاہ صحیح، عقیٖدٕ یوٗتاہ مضبوٗط، عقیٖدٕ یوٗتاہ درست آسہِ، اعمال اگر کم تہِ آسن، تِم چھِ گژھان قبوٗل، تِمن چھِ اہمیت۔ اور اگر عقیٖدٕ خراب اوس، اعمال ٲسۍتن پہاڑس برابر تہِ، تِمن اعمالن چھنہٕ کٕہٕنۍ حیثیت کینٛہہ۔ اور عقیٖدس منٛز چھُ ترٛٮ۪ن چیٖزن ہُنٛد زیادٕ اہمیت۔ نمبر 1، حضرت اللہ جل شانہ، خداے سٕنٛدِس بارس منٛز کیٛاہ تھاوو عقیٖدٕ۔ نمبر 2، حضرت نبی پاک صلی اللہ علیہ وسلم، تِہنٛدِس بارس منٛز کیٛاہ تھاوو عقیٖدٕ۔ اور نمبر 3، مرنہٕ پتہٕ چھِ انسانس دوبارٕ زندٕ گژھُن، پننٮ۪ن اعمالن، پننٮ۪ن عقیٖدن جواب دیُن۔ قرآن پاکٕچ کانٛہہ تہِ سوٗرت تُلِو تُہۍ، مکی دورٕچ سوٗرت، محنت چھِ آمٕژ یِمنٕے ترٛٮ۪ن چیٖزن پٮ۪ٹھ کرنہٕ: توحید، رسالت، بعث بعد الموت۔ توحید، رسالت، بعث بعد الموت۔ یُس زن سون عقیٖدٕ چھُ، اتھ چھِ مستقل کتاب آمژٕ لیکھنہٕ۔ تِمو یِم زن اتھ پٮ۪ٹھ محنت کرن وٲلۍ چھِ عقیٖدن پٮ۪ٹھ، تِمن چھِ أسۍ ونان متکلمین۔ تِمو دیُت اسہِ عقیٖدٕ چھٲنٹِتھ، یُس زن أسۍ کلمہٕ پران چھِ شےٚ، یعنی ایمان مفصل یا ایمان مجمل، یِم چھِ سٲنۍ عقیٖدٕ۔ ایمان مفصل، ایمان مجمل یا شےٚ کلمہٕ، یہِ کیٛاہ چھُ سون عقیٖدٕ؟ گۄڈٕنیُک کلمہٕ، دوٚیِم کلمہٕ، پتہٕ ترٛیٚیِم، یِتھَے کٔنۍ۔ تُہۍ وٕچھتو دوٚیمہِ کلمس منٛز کیٛاہ چھِ أسۍ گوٲہی دِوان؟ اشہد ان لا الہ، خدا اکھ، تَمہِ پتہٕ واشہد ان محمدا عبدہ ورسولہ۔ خداے سُنٛد عقیٖدٕ، حضرت نبی پاک اور ٲخرتُک عقیٖدٕ۔ یِمو ترٛیٚیو منٛز کٲنٛسہِ تہِ اگر کانٛہہ انکار گژھِ یا شک گژھِ، سُہ چھُنہٕ ایمان وول۔ اگر قرآنٕچ دوٚیِم رکوع پٔرِو تُہۍ، دوٚیِم رکوع، دوٚیِم رکوعس منٛز چھِ اکھ بٔڑ جماعت ایمانُک دعویٰ کران۔ اکھ بٔڑ جماعت چھِ ایمانُک دعویٰ کران۔ رب العالمین ونان یِمن، تُہۍ چھِو بے ایمان۔ یِم چھِ ونان ایمان وٲلۍ، رب چھِ ونان۔ کُس آیت چھِ؟ دوٚیِم رُکوٗع شروٗع گژھان چھِ، وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا بِاللَّهِ وَبِالْيَوْمِ الْآخِرِ۔ کہِ أڑۍ جماعت چھِ، اکھ جماعت چھِ سۄ، یِم چھِ وَنان، اَسہِ چھِ ایٖمان خۄدایَس پٮ۪ٹھ، توحیٖد، اور وَبِالْيَوْمِ الْآخِرِ، اور ٲخرت کِس دۄہَس پٮ۪ٹھ۔ یِم چھِ وَنان ایٖمان۔ رب العالمیٖن چھِ وَنان، وَمَا هُمْ بِمُؤْمِنِينَ، یِم چھِ بے ایٖمان۔ یِم چھِ، تُہۍ کٔرِو غور، تۄہہِ کَتھ آسہِ میٛٲنۍ کَتھ تٔرمٕژ فِکرِ، تۄہہِ یِمَن کیٛازِ آو بے ایٖمان وَننہٕ؟ یِمو ووٚن توحیٖد، بیٚیہِ ووٚنِکھ ٲخرت، منٛزٕ نِیَکھ ژٔٹِتھ رسالت۔ منٛزٕ نِیَکھ ژٔٹِتھ کُس؟ نبی پاک صلی اللہ علیہ وسلم کوٚرُکھ باے پاس۔ یُتھُے الگ ژھُنُکھ کٔڑِتھ، خۄدا صٲبَن کیٛاہ ووٚنُکھ؟ وما، ہر خۄدایَس مانان، ٲخرت مانان، لیکن رۄبَن ووٚنُکھ، تُہۍ چھِو بے ایٖمان۔ تُہۍ چھِو خۄدایَس ماننہٕ پَتہٕ تہِ اگر کانٛہہ پیغمبرَس مانہِ نہٕ کینٛہہ، سُہ چھُ بے ایٖمان۔ یوٗت عقیٖد چھِ اَسہِ تھاوُن حضرت نبی پاک صلی اللہ علیہ وسلم۔ اور عقیٖد کوٚرُکھ اَسہِ أتھۍ منٛز بیان، عبدہ و رسول۔ عبد تہِ مانو اور رسول تہِ مانو۔ وۄنۍ چھُنہٕ مےٚ تَتھ پٮ۪ٹھ بحث کَرٕنۍ کینٛہہ، مےٚ چھُ موضوع آمُت دِنہٕ کہِ اَسہِ چھِ کَتھ کَرٕنۍ حیات النبی صلی اللہ علیہ وسلم۔ یہِ ما آسہِ ہے کُنہِ زمانس منٛز تیُتھ عقیٖدٕ کہِ اَڑٮ۪ن منٛز آسہِ ہے شک یا شُبہ، لیکن أزکِس زمانس منٛز گژھِ نہٕ روزُن اَتھ بارس منٛز کٲنٛسہِ تہِ شک و شُبہ۔ اہلِ سُنت والجماعت ییٖتیٛاہ حضرات چھِ، تِمن چھُ عقیٖد حیات النبی صلی اللہ علیہ وسلم۔ ییٚمۍ تہِ زانٛہہ حیات النبیَس اِنکار کوٚر، کُنہِ تہِ رنٛگ، سُہ آو اہلِ سُنت والجماعت منٛز نٮ۪بر کڑنہٕ۔ سُہ کوٗتاہ قریٖب ٲسۍتن اَسہِ، سُہ کوٗتاہ دوست ٲسۍتن، سُہ کوٗتاہ رشتہٕ دار ٲسۍتن، تس آو نہٕ بخشنہٕ کینٛہہ۔ تو گویا اہلِ سُنت والجماعتس منٛز آسنٕچ عقیٖدٕ چھِ اکھ یِہن کہِ یہِ گژھِ آسُن عقیٖدٕ تھاون وول حضرت نبی پاک صلی اللہ علیہ وسلم چھِ قبرِ اطہرس منٛز حیات، حیات النبی۔ تھوڑا اگر أسۍ برونٛہہ کُن پکو، یہِ چھُنہٕ تیوٗت مسلہٕ مُشکِل کینٛہہ۔ یُس زن اَسہِ مُشکِل بنوو، آز چھِنہٕ سٲنۍ خطیٖب، علماء یہِ ہٮ۪کان ؤنِتھ تہِ کینٛہہ۔ خبر کیٛاہ دٔلیٖل چھِ۔ تیوٗت مسلہٕ چھُنہٕ یہِ مُشکِل۔ تھوڑا سا کرو غور أسۍ، تھوڑا سا کرو أسۍ۔ بہٕ چھُس ونان، یِمن شک گوٚو یہِ حیات النبیَس پٮ۪ٹھ، تِمن کیٛازِ گوٚو شک؟ اگر تُہۍ غور کٔرِو، اِنسان سٕنٛز حقیٖقت کیٛاہ چھِ؟ اِنسان سٕنٛز، وٕچھ حظ، رۄب سٕنٛز بارس منٛز چھُ سون عقیٖدٕ، رۄب چھُ ابدی، رۄب چھُ ازلی۔ رۄب چھُ ابدی، رۄب چھُ ابدی مطلب گوٚو ہمیشہِ اوس، اور ازلی مطلب گوٚو ہمیشہِ روزِ۔ ہمیشہِ اوس، ہمیشہِ روزِ۔ اِنسان سٕنٛدِ بارس منٛز چھُ سون عقیٖدٕ، ازلی چھُنہٕ یہِ کینٛہہ، لیکن ابدی چھُ۔ ازلی چھُنہٕ یہِ کینٛہہ، لیکن یعنی ہمیشہِ اوس نہٕ کینٛہہ، لیکن ییٚلہِ آو، وۄنۍ روزِ یہِ ہمیشہِ۔ اگر أتھۍ پٮ۪ٹھ أسۍ غور کرو، اِنسان چھُنہٕ ابدی کینٛہہ، لیکن اِنسان چھُ ازلی۔ ہمیشہِ اوس نہٕ کینٛہہ، لیکن ییٚلہِ آو، تیٚلہِ روزِ ہمیشہِ۔ تیٚلہِ روزِ۔ اگر أتھۍ پٮ۪ٹھ کرو أسۍ غور، سٲری مسلہٕ گژھن حل۔ اِنسان چھُنہٕ ابدی کینٛہہ، اِنسان چھُ ازلی۔ اِنسان چھُ دۄن چیٖزن ناو، روح تہٕ جسم۔ روح اوس نہٕ برونٛہہ کینٛہہ، روح اوس نہٕ برونٛہہ، نہ اوس جسمٕے برونٛہہ۔ یِم دۄنوَے آیہِ پتہٕ بناونہٕ۔ روح تہِ آو پتہٕ بناونہٕ اور جسم۔ وَإِذْ أَخَذَ رَبُّكَ مِن بَنِي آدَمَ مِن ظُهُورِهِمْ ذُرِّيَّتَهُمْ۔ اِنسان سٕنٛز ذُرِیت آیہِ کڑنہٕ کَمہِ منٛز؟ حضرت۔ ییٚلہِ نہٕ آدمٕے گۄڈٕ پٮ۪ٹھ اوس، ذُرِیت کتہِ گٔے؟ رب العالمین کٔڑ اِنسان سٕنٛز ذُرِیت کٔمۍ سٕنٛز؟ حضرت آدم سٕنٛز۔ آدم اوس نہٕ ہمیشہِ کِہیٖنۍ تہِ نہٕ، اس لیے ذُرِیت تہِ ٲس نہٕ ہمیشہِ۔ لیکن ییٚلہِ اِنسان اَکہِ پھِرِ آو، اِنسان گژھِ نہٕ زانٛہہ ختم، ہمیشہِ روزِ۔ یُس زن وۄنۍ أمِس باسان چھُ، یہِ گوٚو اورٕ یور، اَتھ چھِ أسۍ وَنان انتقال، ٹرانسفر۔ اَکہِ جایہِ پٮ۪ٹھ ووت کَتھ جایہِ؟ مثلاً، یہِ اوس عالمِ ارواحس منٛز، عالمِ روح ٲسۍ۔ تَمہِ پتہٕ آو أمۍ سُنٛد جسم بناونہٕ۔ گۄڈٕ مٲلۍ سٕنٛدِ پُشتس منٛز اوس، پتہٕ آو منتقل کرنہٕ ماجہِ ہٕنٛدِس شِکمس منٛز، پتہٕ آو سُہ روح تتہِ آو نہٕ أمِس سۭتۍ جوڑنہٕ۔ عالمِ ارواح پٮ۪ٹھ آو مٲلۍ سُنٛد پُشت، ماجہِ ہُنٛد شِکم۔ تَمہِ منٛز درٛاو، اَتہِ گوٚو ٹرانسفر اور یَتھ دُنیاہَس منٛز 14 وُہُر۔ اور اَمہِ پتہٕ یُس زن گژھان چھِ بظٲہِر مران، یہِ مران چھِنہٕ یہِ، یہِ چھِ گژھان بیٚکِس عالمس، عالمِ برزخ۔ عالمِ برزخ پتہٕ گژھِ بیٛاکھ عالمِ ٲخرت۔ اور تَمہِ پتہٕ آسہِ یا تو جنت، نتہٕ آسہِ، یُس جنتس منٛز گژھِ، قرآن ونان، خالدین فیہا ابدا، وہ روزِ تتہِ ہمیشہِ۔ اور یُس زن جہنمس منٛز گوٚو، اللہ بچٲیِن، خالدین فیہا، سُہ تہِ روزِ تتہِ ہمیشہِ۔ تِہنٛدِس بارس منٛز چھِ ونان رب العالمین، لا یموت فیہا ولا یحیا۔ تٔمِس آسہِ نہٕ تتہِ مزٕدار زندگی اور جنتہٕ کٮ۪ن آسہِ انشاءاللہ عٲش۔ تِمن آسہِ ایمان کہِ برتک عٲش، تِمن آسہِ نہٕ کانٛہہ پریشٲنی۔ یُس زن عالمِ ارواح ہُتہِ مونُتھ ژےٚ، تتھ مونُتھ ژےٚ روحس چھُ زُو۔ پتہٕ ییٚلہِ ماجہِ ہٕنٛد پُشتس منٛز آو، آز ووٚنُن ایکسرے، یہِ ہسا چھُ زِندٕ۔ یُتھُے دُنیاہَس منٛز آو تہٕ ژٕ چھُکھ وَنان زِندٕ۔ اور مرنہٕ پتہٕ ییٚلہِ دُبارٕ زِندٕ گوٚو، ژٕ چھُکھ وَنان زِندٕ۔ صرف روٗد اَکُے مٔنٛزِم پیٖریڈ، یہِ کُس ہیوٗ؟ برزخ۔ اَتھ منٛز چھِ اِنسانَس شک۔ یہِ چھا زِندٕ کِنہٕ؟ یہِ چھا زِندٕ کِنہٕ کِہیٖنۍ؟ وجہ کیٛاہ گوٚو؟ اَسہِ چھِنہٕ یِوان اَتھِ کِہیٖنۍ۔ تُہۍ چھِو ترٛاوان لاش قبرِ منٛز۔ تُہۍ اگر سُہ 10 وٕہٕرۍ کھوٗلِو، سُہ چھُ آسان یِتھَے کٔنۍ اَمی لَرِ شوٚنٛگمُت۔ تھوٚد لَر چھِنہٕ آسان تٔمۍ بدلٲومٕژ۔ اَسہِ کیٛاہ باسان؟ یہِ کوٚت گوٚو؟ اَتہِ چھِی نہٕ کینٛہہ۔ اَتہِ چھَنہٕ۔ یِہوٚے چھِ گڑبڑ۔ یہِ چھِ سانہِ عقلہِ تھوڑا سمجھُن تھوڑا نٮ۪بر۔ أسۍ وَنو اَتھ، یہِ ہسا چھِنہٕ میٛانہِ عقلہِ یِوان کینٛہہ۔ اَسہِ پَزِ نہٕ یہِ وَنُن، یہِ نہ سا چھِنہٕ کینٛہہ۔ تُہۍ چھُو آز گاڑِ، بَجہِ بَجہِ گاڑِ چھِ، تِمَن چھِ شیٖشَس لَگان پٮ۪ٹھ سُہ کَوَر اَکھ، فِلم چھِ لَگان تَتھ۔ أنٛدرِمِس یِوان اَتھِ کُس؟ نیٚبرِم۔ نیٚبرِمِس چھِنہٕ یِوان أنٛدر اَتھٕ۔ اَتھ نیٚبرِمِس آو نہٕ أنٛدرِمِس، وۄنۍ چھِیی نہٕ اَتہِ کانٛہہ۔ چھِیی نہٕ۔ یی چھےٚ لَگٲومٕژ اَسہِ فِلم۔ کَتھ؟ عالمِ برزخس۔ اَسہِ چھِنہٕ یِوان اَتھِ کِہیٖنۍ تہِ نہٕ۔ نَتہٕ چھِ سورُے۔ نَتہٕ چھِ، ییٚلہِ فِلمٕے ہٮ۪کَن اِنسانَن بَنٲو سۄ فِلم، کَوَر بَنوو اِنسانَن، اَمہِ مٔنٛزۍ ٲے نہٕ ژےٚ نیٚبٕرۍ کِنۍ اَتھِ کِہیٖنۍ تہِ نہٕ، لیکِن أنٛدرِمِس آو سورُے۔ ییٚلہِ نہٕ تَتھ چھُکھ اِنکار کَران، رۄبَن زَن لَگوو سُے پَردٕ سانٮ۪ن أچھَن سُہ فِلم۔ کیٛاہ لَگوون؟ ژٕ کیٛاہ وَنَکھ؟ میٛانٮ۪ن أچھَن چھِ کٔمی۔ نہٕ یہِ کہِ یہِ چھُنہٕ دُنیا چیٖز کینٛہہ۔ بیٚیہِ ژھوٚٹراو بہٕ، تاکہِ زیوٗٹھ گژھِ نہٕ کینٛہہ۔ ییٚلہِ أسۍ قرآنس منٛز غور کرو، احادیثن پر غور کرو، نبیَن ہٕنٛز چھَنہٕ کَتھَے، پیغمبرن ہٕنٛز چھَنہٕ کَتھَے، حضرت نبی پاک صلی اللہ علیہ وسلم چھَنہٕ باتھٕے کانٛہہ۔ اگر تُہۍ غور کٔرِو، یہِ اِنسان، یہِ کٲفِر تام چھِ زِندٕ آسان۔ کُس چھُ آسان؟ کٲفِر۔ تُہۍ کٔرِو اَتھ پٮ۪ٹھ غور۔ کٲفِر چھُ آسان کیٛاہ؟ ییٚلہِ کٲفِر بے ایمان زِندٕ، مُسلمان ایماندار چھِنہ زِندٕ؟ ییٚلہِ مُسلمان عام مُسلمان زِندٕ چھِ، ولی خدا چھِنہ زِندٕ؟ ییٚلہِ ولی خدا زِندٕ چھِ، صحابی چھِنہ زِندٕ؟ ییٚلہِ صحابی زِندٕ چھِ، شہیٖد چھِنہ زِندٕ؟ ییٚلہِ شہیٖد چھِ زِندٕ، تیٚلہِ چھِنہ پیغمبر زِندٕ؟ ییٚلہِ پیغمبر چھِ زِندٕ، میون پیغمبر چھِنہ زِندٕ؟ تُہۍ وٕچھتو ہُتہِ پٮ۪ٹھ نٕے۔ غور کٔرِو معموٗلی کَتھِ پٮ۪ٹھ، تیوٗت نِمو نہٕ أسۍ کینٛہہ، سیوٚد سَنو أسۍ۔ نفر موٗدوٕ تۄہہِ، نفر موٗد، بُخاری منٛز چھِ رِوایت۔ آز چھِنہٕ اکثر وَنان بُخاری، بُخاری، بُخاری۔ بُخاری ہٕنٛز کَتھ چھِ، وۄنۍ چھَنہٕ میٛانہِ کَتھ کینٛہہ۔ بُخاری چھِ وَنان، ییٚلہِ تُہۍ اِنسان توبوٗتَس منٛز بَران چھُو، توبوٗت چھُو پَکناوان، تُہۍ کیٛاہ پَکناوان چھُو؟ مۄردٕ چھُو نا پَکناوان؟ امام بخاری وَنان، تٔمۍ چھُ عنوانٕے قٲیِم کوٚرمُت، ہیڈِنگ قٲیِم کٔرمٕژ، کلام المیت علی الجنازہ۔ ہو، یہِ توبوٗتَس منٛز تُہۍ یہِ بوٚرمُت چھُو، یہِ تیٛاہ کَتھٕ کَران؟ کُس کَران کَتھ؟ توبوٗتَس منٛز یُس بوٚرمُت چھُ، یہِ تہِ کَران کیٛاہ؟ کَتھ کَرِ زِندٕ کِنہٕ مۄردٕ؟ یہِ کُس وَنان چھِ؟ سیدنا حضرت امام بخاری رحمتہ اللہ۔ کَتھ منٛز چھِ کَران کَتھ؟ توبوٗت۔ پَتہٕ چھِ تٔمۍ أنمٕژ حدیث شریف۔ پَتہٕ اوٚن تٔمۍ حدیث حضرت نبی پاک اور صحیح حدیث۔ کیٛاہ حدیث؟ نبی پاک صلی اللہ علیہ وسلم فرموو ارشاد، ییٚلہِ تُہۍ پھیٚکٮ۪ن پٮ۪ٹھ چھِو تُلان یہِ توبوٗت، یہِ مۄردٕ، سانٮ۪ن نظرن منٛز مۄردٕ، یہِ چھِ دِوان کرٛٮ۪کھ، یہِ چھِ دِوان آلو۔ اگر رُت آسہِ، یہِ چھِ وَنان، "او تَلا جلدی پٔکۍتو، تۄہہِ کیٛاہ یار، پٔکۍتو جلدی۔" کُس وَنان؟ یہِ جلدی پٔکۍتو۔ کیٛازِ؟ أمِس چھُ آسان گۄڈٕ روح قبض کرٕنۍ وِزِ آمُت ہاونہٕ۔ روح قبض کرٕنۍ وِزِ، ژےٚ کیٛاہ دِموے أسۍ بُتھِ؟ ژےٚ کیٛاہ دِموے أسۍ؟ اور یُس زن بد آسہِ، تٔمِس تہِ آو تٔزگرن ہاونہٕ، ژےٚ کیٛاہ پوزار پیٚنَے بُتھِ۔ یہِ چھُ حدیث۔ بہٕ دِمہٕ مثال تہٕ بہٕ سمجھاو حدیث اکھ، ترمذی منٛز چھِ روایت۔ حضرت نبی پاک صلی اللہ علیہ وسلم فرموو أکِس موقعہٕ پٮ۪ٹھ ارشاد، یُس زن میون ملاقات پسند کرِ، بہٕ کرٕ تسُنٛد ملاقات پسند، یُس زن میون ملاقات ناپسند کرِ، مےٚ چھُ تسُنٛد ملاقات ناپسند۔ یہِ فرموو حضرت نبی پاک۔ اچھا، خۄداے سُنٛد ملاقات پسند کِنہٕ کینٛہہ؟ چھُو پسند؟ تَلہٕ حض، اکھ اشکال کوٚر حضرت عائشہ صدیق، دیٖزیو مےٚ اتھ جواب تیٚلہِ، تۄہہِ ووٚن اَسہِ چھُ پسند۔ حضرت عائشہ صدیق ٲس بڑا ذہین خاتوٗن، سٮ۪ٹھاہ ذہین خاتوٗن۔ کوتاہ علم دیُت اَسہِ تِم۔ تِم مسلہٕ کٔرۍ تٔمۍ حل، آز ہٮ۪کہو نہٕ أسۍ حل کٔرِتھ۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو وَنان یَس خۄداے سُنٛد ملاقات پسند، رۄبَس چھُ تَسُنٛد ملاقات پسند، یُس رۄبہٕ سُنٛد ملاقات ناپسند کران، سُہ چھُ کران رۄب کران تَسُنٛد ملاقات ناپسند۔ یا رسول اللہ، خۄداے سُنٛد ملاقات گژھِ تیٚلہِ ییٚلہِ اِنسان مَرِ، اور مَرُن چھُ ہر أکِس ناپسند۔ مَرُن چھُ ہر أکِس، ییٚلہِ مَرُن ہر أکِس ناپسند، تیٚلہِ چھُ اَسہِ ساروِیَن گۄڈٕ مَرُن ناپسند۔ یَس مَرُن ناپسند، تَس چھُ گویا نعوذ باللہ خۄداے سُنٛد ملاقات ناپسند۔ ییٚلہِ خۄداے سُنٛد ملاقات نا، مےٚ مطلب خۄدایَس تہِ سون ملاقات ناپسند۔ تَلہٕ حض، تۄہہِ منٛز کۄس موت ٹوٹھ؟ چھا موت ٹوٹھ کٲنٛسہِ؟ کٔرۍتو جلدی ملاقات خۄداے، دیٖتو سُچَس منٛز اَتھ اوٚنٛگُج تہٕ وٕچھِو کیٛاہ گژھِ۔ بہٕ کَرٕ خۄدایَس سۭتۍ ملاقات۔ مانہِ کانٛہہ؟ مولوی وَنَس خودکشی کوٚرُتھ، گوٚوُکھ جہنمس منٛز۔ سُہ مانی نہٕ یِتھ کٔنۍ تہِ کینٛہہ۔ ژٕ گٔے گۄڈٕ وۄتھٕے نہٕ تہٕ ژٕ ووٚتھمُت۔ کیُتھ اشکال کوٚر حضرت عائشہ صدیقہ؟ کَتھ تٔر فِکرِ عائشن کیٛاہ ووٚن؟ اہن حض، ملاقات چھِ ژےٚ رۄب سُنٛد پسند، لیکن ملاقات کر ہیٚکہِ گٔژھِتھ؟ ییٚلہِ مَرِ۔ اہن حض، ژےٚ چھُے شُرۍ پسند، مےٚ گژھِ شُرۍ آسٕنۍ، شُرۍ خٲطرٕ چھِ گۄڈٕ زٔنۍ ضوٚرتھ ژےٚ۔ ژٕ چھُکھ وَنان نہ خانٛدر کرٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ، شُرۍ کَتہِ گژھن آسٕنۍ ژےٚ؟ ژےٚ چھُے گۄڈٕ خانٛدر پسند کرُن، اَدَے زینَے ژےٚ کیٛاہ؟ شُرۍ۔ پتہٕ گِنٛد تِمن سۭتۍ، کیٛاہ چھُے گِنٛدُن ژےٚ؟ نہ نہ، شُرٮ۪ن گِنٛدان ژٕ، لیکن ہُہ کران نہٕ۔ گویا رۄبس سۭتۍ گژھِ ملاقات تیٚلہِ، ییٚلہِ ژٕ گۄڈٕ کیٛاہ مرکھ، اور مرُن چھُ انسان آسان کیٛاہ؟ یہِ سوال اوس کوٚر حضرت عائشہ صدیقہ رضی اللہ عنہا۔ حضرت نبی پاک صلی اللہ علیہ وسلم جواب، واہ، علم چھُ اتھ ونان۔ دوٚپمس، عائشہ، معاملہٕ چھُنہٕ یِتھ کٔنۍ کینٛہہ۔ معاملہٕ چھُ یِتھ کٔنۍ، ییٚلہِ أکِس انسانس مرُن چھُ آسان، أمِس چھُ دوٗرے یِوان اَتھِ، مےٚ آے روح قبض کرنہٕ خٲطرٕ۔ اور یِم زن أمِس فرشتہٕ یِوان چھِ، اگر رُت نفر آسہِ، أمِس چھِ یِوان بُتھِ جنتٕچہِ نعمتہٕ ہٮ۪تھ۔ جنتٕچہِ کفن چھِ آسان یِمن جنتُک روحس خٲطرٕ، اور خوشبو چھُ آسان یِمن جنتُک، اور یِم چھِ سورُے سُہ نقشہٕ أمِس پیش کران، یُتھ بُتھِ یِنہٕ وول۔ تۄہہِ ما چھُ کٲنٛسہِ مُلازمتس گژھُن؟ امریکہ روٗد، تَس چھُ گۄڈٕ تہِ آسان سورُے بایو ڈاٹا، ژےٚ کیٛاہ، کَتہِ چھِ یہِ گٲڑۍ، کَتہِ چھِ یہِ پلیٹ، کَتہِ چھِ یہِ، ہُہ کیٛاہ چھِ، یہِ کیٛاہ چھِ، سٲری چھِ۔ أمِس تہِ گژھُن سفر، لیکن کُس سفر؟ أمِس چھِ فوراً فرشتہٕ کران یِتھ کٔنۍ پیش۔ کیٛاہ کران؟ امریکہس اگر کٲنٛسہِ ناد دِیِو، تَس چھِ بظٲہِر باسان مےٚ چھِ گرِکٮ۪ن جُدٲے گژھان، لیکن ہُپٲرۍ چھِ خوشی تٔمِس، مےٚ چھُ ہورٕ ترقی۔ یہِ گوٚو دُنیاہُک موٚکُر حساب، دُنیاہٕچ لالٕچ۔ ییٚلہِ أمِس اِنسانَس چھِ باسان بہٕ مَرٕ، یہِ چھُ باسان خوف، لیکن ییٚلہِ ہورٕ وٕچھان چھِ مےٚ خٲطرٕ کیٛاہ انعامات، فرشتہٕ أمِس ہاوان ہاوان، وٕچھان، اَسہِ چھِنہٕ یِوان ژٔتمہِ اَتھِ، تِکیٛازِ اَسہِ آو نہٕ ہُے فِلم برونٛہہ ترٛاوُن، کُس ترٛاوُن؟ یُس اَسہِ گاڑِ لگٲوٕن، سُہ آیہِ ژٔتمہِ اَتھِ ترٛاوُن، لیکن أمِس چھِ وٕچھان کٔمِس؟ تَوَے چھُ وٕچھان کُنہِ دۄہ کانٛہہ مٔریٖض آسان نیک، سُہ گرِکٮ۪ن وَنان، او، پوٚژھ آے، پَژھٮ۪ن ترٛٲیِو جاے۔ پَژھٮ۪ن ترٛٲیِو جاے۔ اَسہِ گوٚو گُزرے زوبرا خاتوٗن۔ تٔمۍ ووٚن کالے، أمِس گٔے، ہے، وُزس منٛز چھُو کیٛاہ تام پٔژھۍ، وُزس منٛز، یِمن دِیِو اندر اَژنہٕ، یِمن دِیِو اندر۔ کینٛہہ کالا گوٚو، أمِس گوٚو وفات۔ أمِس کُس آو اَتھِ؟ یہِ چھِ حدیث، یہِ چھِ۔ یِم چھِ گژھان أمِس قریٖب وارٕ وارٕ، وارٕ وارٕ، أمِس چھِ قریٖب گژھان، یہِ چھِ وۄتلان، یہِ چھِ وۄتلان، یہِ چھِ وۄتلان۔ یہِ چھِ کَمہِ سۭتۍ وۄتلان؟ ییٚلہِ وٕچھان چھِ اورُک چیٖز، یہِ چھِ وۄتلان۔ یہِ چھِ وَنان، ہے رۄبا جلدی، رۄبا جلدی۔ گویا یہِ چھِ موت أسۍ گرن کیٛاہ کران؟ پسند۔ کیٛاہ موٗجوٗب؟ ہُم نعمتہٕ۔ أمۍ کوٚر موت پسند۔ ییٚلہِ أمۍ موت کوٚر پسند، أمۍ کوٚر رۄب سُنٛد مُلاقات پسند۔ ییٚلہِ أمۍ رۄب سُنٛد مُلاقات کوٚر، رۄب تہِ یژھان أمۍ سُنٛد مُلاقات پسند۔ ٹھیٖک۔ اور یُس زن ہُہ چھُ بے ایمان، کُس؟ یُس زن بے ایمان، بے ایمانس ییٚلہِ وٕچھان چھُ ہورٕ لورِ، ڈنڈٕ، کۄنڈٕ، اور کٕم گۄرزٕ تہٕ دۄکٕرۍ، تورا پھِرِ، یہِ چھُ پکان فرشتہٕ برونٛہہ کُن، أمِس ژٹان نٹھ، أمِس ژاے نٹھ، یہِ نہٕ مانان کِہیٖنۍ۔ ییٚلہِ أمِس ژاے نٹھ، یہِ مطلب یہِ کتھ کھوژان؟ مرنس کھوژان۔ أمِس گژھان روح اندر لٲرِتھ، چھِ نیرانٕے سیوٚد، مانانٕے نہٕ نیرُن کینٛہہ۔ یِم ترٛاونس سا یَلہٕ، دَپان حدیٖث منٛز، أمِس چھُ روح یِتھ کٔنۍ، یِتھ کٔنۍ تۄہہِ سیٖکھ آسیو، أمِس سیٖکھ، یَتھ منٛز کباب گرم کران چھِ، سُہ آسو سیٖکھ گرم اور سُہ لاگو أدرِس پھمبس۔ پھمب کیٛاہ گژھان تَتھ؟ لٲرِم ٲسۍ گژھان أنٛدرٕ، یِم ترٛاوان نہٕ یَلہٕ، یِمَن لَمَن ٲسۍ یِتھ کٔنۍ دَپان کَنٛڈیو منٛز کَران چھِ بَم، أمِس ترٛاوان نہٕ یَلہٕ۔ أمۍ کوٚر نہٕ موت ناپسنٛد۔ ییٚلہِ أمۍ موت ناپسنٛد کوٚر، أمۍ کوٚر رۄب سُنٛد مُلاقات ناپسنٛد۔ ییٚلہِ رۄب سُنٛد مُلاقات، رۄبَن دوٚپنَس، "ترٛٹھ چٲنِس گَرَس۔ مےٚ چھُنہٕ چون یہِ پسنٛد۔" اَمیُک مطلب کیٛاہ گوٚو؟ بُخاری ہٕنٛز رِوایت چھِ کہِ یہِ چھُ توبوٗدَس منٛز تۄہہِ بوٚرمُت۔ یہِ چھُ وَنان، "نیک، قدمونی، قدمونی، پَکنٲیِو برٛونٛہہ کُن جلدی، ژیرا گوٚو۔" تِکیٛازِ أمۍ چھُنا ہُہ تہِ وُچھمُت کُس؟ انجام۔ یِتھ کٔنۍ امریکہ گژھن وول چھُ آز، امریکہ بنوو بوٚڑ مسلہٕ، یہِ چھُ وَنان، "جہاز کر پَکہِ جلدی، بہٕ وَسہٕ امریکہس منٛز۔ بہٕ واتہٕ کوٚت؟" ہو، ژےٚ ژھُنُکھ گرِکۍ سٲری بٲژ ترٛٲوِتھ؟ نہ، أمِس چھُ شوق کَمیُک زیادٕ؟ امریکہُک۔ یِتھ کٔنۍ امریکہ وٲلِس امریکہ شوق، دیٖندارن کوکُن چھُ شوق؟ یہِ چھُ وَنان، "جلدی، جلدی، جلدی۔" ہُمِس بے ایٖمانس ہووُکھ گۄڈَتھ، ہے، دۄکھ کٔرۍتو لورِ۔ سُہ کیٛاہ وَنان، "ہو، مےٚ ما نِتو، مےٚ حوالن پوزار۔ ہو، مےٚ ہا کَڑو نہٕ کُچو، مےٚ ما نِتو تور۔" لیکن پَکناوان چھِس۔ وۄنۍ چھُ وَنان، "ژےٚ تہِ بوزُتھ نہٕ کِہیٖنۍ تہٕ مےٚ تہِ بوز نہٕ کِہیٖنۍ۔ ژےٚ تہِ بوزُتھ نہٕ کِہیٖنۍ تہٕ مےٚ تہِ بوز۔" اَدٕ پَتہٕ کیٛاہ؟ اگر نہٕ أسۍ بوزو، ژٕ مانَکھ نہٕ؟ أسۍ مانو نا؟ بہٕ مانہٕ نا؟ اَسہِ چھِ مانُن توتہِ۔ أسۍ کیٛاہ وَنو؟ ہتا موبایلہٕ چھِنہ آز آمٕتۍ، یہِ موبایل رٔٹ، سٲنۍ کٔٹۍ چھِ بَنان کَنَس منٛز۔ کُس؟ آسان بیٚکِس سۭتۍ کَتھ کَران۔ أسۍ أمۍ سٕنٛز کَتھ بوزان، لیکن أمِس کیٛاہ ہورٕ کُس تہِ وَنان، یہِ چھِنہٕ أسۍ بوزان۔ تی چھا؟ یِتھَے کٔنۍ چھُ فرشتہٕ أمِس کیٛاہ تام وَنان، یہِ بوزان، یہِ یورٕ وَنان، یہِ تہِ، ہُم تہِ بوزان، لیکن أسۍ نہٕ بوزان۔ اَتھ چھُس بہٕ سَمجھاوان کُنہِ ساتہٕ، یُس زَن سون موبایل آو، برونٛہہ اوس آسان سُہ لینڈ لاین، تَتھ منٛز آسان ترٛےٚ قٕسمٕکۍ۔ اَکھ اوس PCO، أتھۍ منٛز گژھان کَتہِ؟ پنٛنِس سٹی منٛز گژھان فون۔ پتہٕ اوس STD، یہِ اوس گژھان کتھ منٛز؟ مُلکس منٛز۔ پتہٕ کوٚت گژھان؟ ISD۔ یہِ اوس گژھان کور؟ پوٗرٕ ورلڈس۔ تی حظ؟ اورٕ تہِ اوس یِوان سورُے۔ لیکن اڑٮ۪ن اوس بِچارٮ۪ن غریٖب، تِم ٲسۍ ونان، "نہ، کٔشیٖرِ منٛزٕے کرو۔" تِمن اوس نہٕ زیادٕ پونٛسہٕ۔ پتہٕ اوس اڑٮ۪ن آسان صرف مُلکس تام، اڑٮ۪ن اوس آسان سارنٕے اوس آسان۔ توے چھِنہٕ أسۍ أمۍ سٕنٛز کتھ بوزان کینٛہہ۔ میانہِ رحمتٕکۍ پیغمبر صلی اللہ علیہ وسلم فرمو، أمۍ سٕنٛز یہِ کتھ چھِ انساناتو جناتو بغٲر تمام مخلوق بوزان۔ تۄہہِ آو اَمہِ موٗجوٗب یہِ کنیکشن ژٹنہٕ، اگر تُہۍ تہِ یہِ کتھ بوٗزِو، تیٚلہِ گژھِ ایمان بالغیب ختم۔ اَسہِ گژھِ آسُن یؤمنون بال۔ وۄنۍ تو، یہِ چھِ حدیث شریف، یہِ چھِ کتھ کران۔ حضرت امام بخارین کوٚر عنوان قٲیِم۔ کیٛاہ کوٚرُن؟ کلام المیت علی الجنازہ۔ میت چھِ کران کتھ منٛز کتھ؟ توبوٗتس منٛز۔ وۄنۍ چھُ زِندٕ چھا کِنہٕ مُردٕ؟ کیٛاہ چھُ؟ چھُنہ زِندٕ، کتھ کُس کرِ؟ سُہ بوٗزُتھ نہٕ کِہیٖنۍ، کنیکشن ختم۔ بہٕ گٔے انکار ہٮ۪کہٕ نہٕ حدیث کٔرِتھ۔ عنوان کوٚر کلام المیت، یہِ چھِ کران کتھ۔ ترٛٲیِو تُہۍ أتھۍ ساتہٕ، پٔکۍتو برونٛہہ کُن۔ ترٛووُکھ قبرِ منٛز۔ تَلہٕ حظ قبرِ منٛز، ژٕ کیٛاہ وَنان چھُکھ قبرِ منٛز ترٛووُکھ یہِ مُردٕ ترٛووُکھ؟ سُہ حدیث چھُ مشہوٗر یاد، پرٛٮ۪تھ کُنہِ حدیث چھِ کِتابہِ موجوٗد۔ یُتھُے ہُم نیران چھِ ہوکُن کُم؟ لُکھ نیران ہوکُن۔ گۄڈٕ تہِ حدیث منٛز آمُت، أمِس چھِ گژھان پنٕنۍ قوت ییٖژ مضبوٗط۔ ییٖتِس کالس اوس نہٕ یہِ مایکہِ بغٲر ہوٚتام تہِ کتھ بوزان کینٛہہ، أمِس پیٚوان مایِک لاگٕنۍ۔ أمِس اوس کنن زر آسان، یہِ اوس بوزان کنن تٔلۍ۔ آز چھِ أمِس یوٗت مضبوٗط گوٚمُت قوت۔ حدیث منٛز فرمو بخاری ہٕنٛز رِوایت، یسمع قرع نعالہم، تٕہنٛدٮ۪ن بوٗٹن یہِ پکان پکان ٹھپ ٹھپٕچ آواز گژھان، یہِ تہِ چھِ بوزان۔ یہِ چھا؟ تَلہٕ حظ بوزِ حظ مُردٕ کِنہٕ زِندٕ؟ کُس بوزِ؟ زِندٕ بوزِ۔ وۄنۍ کیٛاہ چھِ یہِ؟ ژےٚ کیٛازِ نہٕ یِوان سمجھس منٛز؟ وجہ کیٛاہ چھِ؟ یؤمنون بال، اورٕ بیٚیہِ کنیکشن ژھیٚنۍ۔ کیٛاہ ژھیٚنۍ یہِ؟ کنیکشن ژھیٚنۍ۔ اَتھِ آیہِ نہٕ وۄنۍ کنیکشن کَپٲرۍ ژٔٹۍ، یہِ لوٚگ نہٕ پتہ کِہیٖنۍ تہِ نہٕ۔ ارے، أسۍ چھِنہ گژھان فونس تہِ کُنہِ ساتہٕ آوُٹ گویِنگ تہٕ اِن کمِنگ بنٛد۔ ژےٚ مۄکلے تَتھ ٹایمے مۄکلے، ژےٚ پونٛسہٕ مۄکلے، اورٕ یِنَے، یورٕ سوزنَے نہٕ کِہیٖنۍ تہِ نہٕ۔ یی چھُ گوٚمُت کیٛاہ بِچٲرِس أمِس؟ اَسہِ بٔر أمِس بِل بِچٲرِس کینٛہہ، سون کنیکشن ژھُنُن کیٛاہ؟ ژٔٹِتھ، لیکن باقٕے کنیکشن یِم موجوٗد۔ اکھ تہٕ بیٛاکھ حدیث، سُہ چھُو تۄہہِ پتہ، دُنیاہَس چھُ سٲرٕے پتہ۔ ییٚلہِ یہِ قبرِ منٛز ترٛوو، أسۍ درٛایہِ ہوکُن۔ کیٛاہ فرموو نبی پاک صلی اللہ علیہ وسلم؟ أمِس چھِ گژھان فرشتہٕ کھڑا، وۄتھ سا تھوٚد، وۄتھ سا، دِ سا سوالن جواب۔ دپان اگر نیک آسہِ، أمِس چھِ سوال کران مبشر تہٕ بشیر فرشتہٕ، اور اگر بد اوس، تٔمِس چھِ کران منکر تہٕ نکیر۔ اَسہِ کر انشاءاللہ کُس؟ مبشر تہٕ۔ وۄتھ سا تھوٚد، من ربک، وَن خدا کُس چھُ؟ ما دینک، وَن سا دیٖن کُس چھُ؟ ما تقول بہذا، أمِس نفسن بارس منٛز کیٛاہ چھُکھ ژٕ؟ یِم سوال گژھنس۔ کس گژھن یِم سوال؟ زِندٕ گژھن مُردٕ۔ تۄہہِ مُردٕ کوٚرُن دفن۔ اگر یہِ مُردے چھُ، یِمن حدیثن کیٛاہ دِیِو جواب؟ یِمن حدیثن کیٛاہ ونکھ ژٕ؟ یِم حدیث یِژھ آمژٕ چھِ، نہ أمِس چھِ جواب دیُن۔ اور یُتھُے یہِ أمِس حساب کتاب گوٚو، مومن دی انشاءاللہ جواب، ہُہ کٲفر دی نہٕ جواب کِہیٖنۍ تہِ نہٕ۔ حدیث منٛز چھُ بیٛاکھ حدیث آمُت، أتھۍ جایہِ کٔرِو غور۔ حدیث منٛز چھُ آمُت، أمِس چھِ یِوان دٔچھِنۍ کھووٕرۍ دٲر مٕژراونہٕ۔ دٔچھِنۍ کھووُر یِوان۔ مومنس یی گۄڈٕ جہنمٕچ دٲر منٛز، وٕچھ جہنم، یہِ وٕچھ، اُف رۄبا، یہِ کوٗتاہ خطرناک۔ کُس؟ جہنم۔ فرشتہٕ ونان، کھوژ ما کینٛہہ، ٹھٔہر۔ ژےٚ آسی رۄبن ایمان دیُتمُت، اَمہِ ایمان برکت نِش بچا کٔمۍ؟ اَمہِ نِش۔ پتہٕ یہِ جنتٕچ دٲر وٕچھ یپٲرۍ، یہِ کرِ واہ واہ۔ کٕمہٕ مٮ۪وٕ چھِ تتہِ کیٛاہ کران؟ أمِس چھِ، ہے، تِم بہٕ ژھٕنہٕ وۄٹھ، بہٕ ٹھٔہر، ؤریا چھِ واتُن، وۄنۍ ما کرٕ وۄٹہٕ وۄٹہٕ کینٛہہ تہِ۔ کٲفرس یی ہاونہٕ گۄڈٕنیتھٕے جنتٕچ دٲر، أمِس تہِ یی ٲسس آب، أمِس یہِ ٹاس کڑ، پھِر یوکُن بُتھ، یوکُن پھِر، پتہٕ یِیَس ترٛاونہٕ ہُہ کُس؟ جہنم۔ یُتھُے یہِ موٗدُس رۄبا، دوٚپُس، اوٗرۍ چھُے واتُن، بے ایمان، واتُن کوٚت چھُے؟ اور أکِس حدیث منٛز تہٕ صُبحس تہٕ شامس چھِ یِوان یِمن یہِ پیش کرنہٕ۔ صُبحس تہٕ، تَلہٕ صُبحس تہٕ شامس یی پیش کرنہٕ، یہِ کس یی پیش کرنہٕ؟ ژٕ چھُکھ وَنان مۄردٕ چھُ۔ تُہۍ کٔرِو غور، یہِ چھُ حدیث، یہِ چھُنہٕ کانٛہہ، اور بُخاری ہُنٛد حدیث، صحیح حدیث چھُ۔ اگر تُہۍ مۄردَے چھِ، تیٚلہِ کَتھ چھِ گژھان یہِ مسلہٕ؟ اور تَمہِ پَتہٕ چھِ گژھان، اَسہِ چھُ عام طور بوٗزمُت عنوان کِتاب منٛز، قبرِ ہُنٛد عذاب چھُ حق۔ یہِ چھُ عقیٖدَس منٛز، عذاب القبر حق، قبرِ ہُنٛد عذاب چھُ، لیکن پوٗرٕ کَتھ چھِ عذاب القبر حق، ثواب القبر حق۔ قبرِ ہُنٛد ثواب تہِ چھُ حق اور قبرِ ہُنٛد عذاب تہِ چھُ حق۔ کٲفرس گٔے اَتہِ پٮ۪ٹھٕے شروٗع عذاب۔ تِم مار، تِم پِٹٲے۔ کس؟ کٲفرس گٔے اَتی پٮ۪ٹھٕ مار پِٹٲے شروٗع۔ اور مومنس گژھن أتھۍ پٮ۪ٹھٕے انعامات شروٗع۔ تَلہٕ حظ بیٛاکھ حدیث چھُ مشکاتس منٛز۔ غور کٔرِو۔ سمجھ، یہِ کُس عقیٖدٕ نبوت؟ وۄنۍ مانو نہٕ أسۍ کینٛہہ۔ وۄنۍ چھا یِژھ بدنصیٖبی، وۄنۍ ہٮ۪کو نہٕ یہِ سمجھِتھ کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ آسان سمجھُن۔ حدیث مشکات شریف منٛز موجود۔ نبی پاک صلی اللہ علیہ وسلم فرموو ارشاد، اکھ مومن یُتھُے قبرِ منٛز یی ترٛاونہٕ، أمِس ووٚن فرشتن، "ہیو وۄتھو تھوٚد، ژٕ کیٛاہ بِہِتھ، دِیِو جواب۔" یُتھُے یہِ ہُشار ہیوٗ گژھِ، یہِ وٕچھ اَسہِ قبرِ منٛز ییٚمِس منظر پیش کرنہٕ، زن چھِ آفتاب لوسان۔ آفتاب یی قبرِ منٛز منظر أمِس پیش کرنہٕ۔ یُتھُے یہِ وۄتھِ، یہِ موٗرِ أچھ یِتھ کٔنۍ، یِتھ کٔنۍ وٕچھان ہوکُن۔ "ہیو، ژٕ کوٚت اوسُکھ؟ دِیِو سوالن جواب۔" کس؟ وَنان، "ٹھٔہرِو، ٹھٔہرِو، نمازا لٔج مےٚ قضا گژھِ نہٕ یار، دِگر، گۄڈٕ مےٚ دِگر پَرُن۔ گۄڈٕ مےٚ کیٛاہ پَرُن؟" تَلہٕ حظ، یِم کَتھٕ کُس کَرِ؟ زِندٕ۔ زِندٕ کَرِ کِنہٕ مُردٕ؟ یہِ زَن اَسہِ بَنوو یہِ تصوُر۔ زِندٕ کَرِ کِنہٕ؟ یہِ چھُ اوکُن لوٚگمُت۔ کُس؟ ییٚمِس اُکنُے اُکنُے فِکرَس منٛز۔ ہُمِس بے ایمان کٲفرَس چھُ لورِ۔ حدیث کٔرِو یاد بُخاری ہٕنٛز۔ بُخاری ہٕنٛز کٔرِو یاد۔ مشہوٗر حدیث، بہٕ آسہِ خبر کٔژِ پھِرِ سُہ نبی پاک صٲب پکان چھُ اَکہِ دۄہ سوارِ پٮ۪ٹھ، گُر چھا کِنہٕ اوٗنٹ چھُ۔ پکان چھُ حضور اسلام۔ نبی پاک صٲب چھُ پکان پکان، أکِس موقعس پٮ۪ٹھ ووت، گُرۍ کٔر ہۄڈ۔ گُرۍ کٔر ییٖژ خطرناک ہۄڈ، سُہ گوٚو کنٹرول نٮ۪بر۔ تٔمۍ تُل حضرت نبی پاک، نبی پاک صٲب چھاونہٕ کُلِس سۭتۍ۔ کُلِس سۭتۍ آیہِ اور پوٗرٕ یَپٲرۍ گوٚو جسم اَتھر ٹوٹل زخمی۔ أکِس رٮ۪تس روٗدۍ حضرت نبی پاک صلی اللہ علیہ وسلم قریب پننِس حجرِ پاکس منٛز، مسجد منٛز ہیٚکۍ نہٕ نماز پرنہٕ خٲطرٕ نیٖرِتھ۔ کۭتِس کالس؟ سوال گوٚو کھڑا، گُرۍ کیٛازِ کٔر ہۄڈ؟ پیغمبر سُنٛد گُر چھُ پیغمبر سُنٛد گُر، یہِ چھُنہٕ عام سوٲرۍ، یہِ چھِ سرکٲرۍ سوارِ۔ لیکن کُنہِ ساتہٕ چھِ سرکٲرۍ سوارِ تہِ کینٛہہ ڈِفیکٹ یِوان۔ سرکٲرۍ سوارِ تہِ کیٛاہ یِوان؟ ڈِفیکٹ۔ کیٛاہ ڈِفیکٹ گوٚو مسلہٕ؟ حضور اسلام فرموو، یوکُن بوٗزِو، تۄہہِ چھُوا پتہ گوٚو کیٛاہ؟ تۄہہِ نا چھُو نہٕ پتہ، تۄہہِ نا بوٗزوٕ نہٕ کینٛہہ۔ ییٚلہِ بہٕ اَپٲرۍ پوٚکُس، یِمو قبر، اَتہِ آسہٕ قبرٕ جورا۔ کیٛاہ آسہٕ؟ قبرٕ جورا، ژور پانٛژھ قبرٕ آسہٕ۔ یِمن قبرن اوس أنٛدرٕ کِنۍ گژھان عذاب، ٹاس پٹاس اوس گژھان۔ ٹاس پٹاس اوس، یوٗت سخت عذاب، یِم ٲسۍ کرٛٮ۪کھ کرٛٮ۪کھ کران، یِم ٲسۍ کرٛٮ۪کھ کرٛٮ۪کھ کران۔ کٕمہٕ؟ قبرِ وٲلۍ ٲسۍ کران، میٲنۍ گُرۍ بوٗز یہِ کرٛٮ۪کھ۔ اور میٲنِس گُرِس گوٚو نہٕ کنٹرول کِہیٖنۍ تہِ نہٕ، تَوَے گوٚو یہِ نا کنٹرول۔ تَلہٕ حظ، یہِ عذاب کَس گژھِ؟ زِندَس گژھِ۔ کرٛٮ۪کھ کُس کَرِ؟ گُر کٕہٕنٛز سٕنٛز کرٛٮ۪کھ بوزِ؟ کٔمۍ سٕنٛز گژھِ؟ زِندٕ سٕنٛز۔ بیٛاکھ حدیث وَنہٕ بہٕ أتھۍ سۭتۍ ژوٚٹ۔ چھِ حدیث واریاہ۔ اچھا، بیٛاکھ، گۄڈٕ کٔرِو بیٛاکھ مسلہٕ حل۔ یہِ تہِ سمجھو أسۍ مسلہٕ۔ مون سا اَسہِ۔ وۄنۍ چھُ وَنان یہِ عذاب تہٕ ثواب، یہِ چھا روحَس گژھان کِنہٕ جسمَس؟ اہن حظ، روح کوٚڑُکھ، سُہ تھوٚوُکھ علیٖنَس منٛز۔ کَتھ منٛز تھوٚوُکھ؟ علیٖنَس منٛز۔ کٲفرٕ سُنٛد روح چھُ سجیٖنَس منٛز۔ یہِ کَتھ عذاب؟ دَپان جسمَس گژھِ۔ جسمَس یہِ پَڑا چھِ۔ ژےٚ توٚت، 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 توٚت آب تہٕ تٔمِس گٔے نہٕ گرٛینہٕ تہِ بِچارَس۔ وۄنۍ وَنان روح، روح کَتہِ چھِ؟ علیٖن منٛز۔ کرٛٮ۪کھ کَتہِ بوز یِم اوٗنٹ، یِم گُرۍ کَتہِ بوز کرٛٮ۪کھ؟ ہاں، کِنہٕ ہیٚرِ بوزُن؟ ہیوٚر اوسا کھوٚتمُت کِنہٕ بۄن اوس پَکان؟ یہِ مسلہٕ چھِ بہرحال اَکھ بوٚڑ بارٕ مسلہٕ۔ علامہ کشمیری رحمۃ اللہ علیہ، علامہ انور شاہ کشمیری رحمۃ اللہ علیہ، سٮ۪ٹھاہ بوٚڑ عظیٖم نفر، شانہٕ وول نفر۔ حضرت علامہ انور شاہ، تِمو چھِ کِتاب شرح بخاری فیض الباری، ژوٗرِم جلدس منٛز چھِ تِم واقعہ اکھ لیکھان، دپان، بہٕ اوسُس 24 وُہُر، کٔژ؟ 4 ؤری اوسُس، 4، 4۔ کٔژ وُہُر؟ 24 وُہُر کیٛاہ چھِ آز؟ أمِس گژھِ صرف ٹافی آسٕنۍ سٲنِس کٔٹِس۔ کیٛاہ گژھِ آسٕنۍ؟ ٹافی۔ أمِس چھِنہٕ بِچٲرِس پتہٕے کہِ 24 ؤرِس 10 رۄپیہِ چھا زیادٕ کِنہٕ 20۔ أمِس وَنو 10 رۄپیہِ گژھنیا کِنہٕ 20، یہِ چھُ وَنان 20۔ پتہٕ وَنوس 20 گژھنیا کِنہٕ 10، یہِ چھُ وَنان 10۔ ییٚمِس چھِ پتہ، أمِس چھُ روزان لاسٹ لفظ یاد، أمِس چھِنہٕ بِچٲرِس پتہ۔ علامہ کشمیری وَنان رحمۃ اللہ علیہ، بہٕ اوسُس 24 وُہُر، لیکن اوسُس لولوَس منٛز۔ کَتھ منٛز؟ لولابس منٛز۔ بہٕ اوسُس لولابس منٛز۔ بٕڈٕ زٕ ٲسۍ کران لولوٕکۍ بحث۔ بٕڈٕ زٕ ٲسۍ کران بحث، یِم ٲسۍ بحث کران کران گٔے یِمن ہنا، روحس آسیا مرنہٕ پتہٕ عذاب ثواب کِنہٕ جسمس آسہِ؟ اکھ اوس ونان روحس تہٕ بیٛاکھ اوس ونان جسمس۔ اکھ اوس ونان روحس تہٕ بیٛاکھ اوس ونان، یِمن ٲس بحث چلان چلان، بہرحال بحث گٔے۔ یہِ چھُ بوزان، کُس بوزان؟ یہِ کٔژ وُہُر چھُ؟ اندازہ کِنہٕ ذہن کیٛاہ چھُ رۄبن دیُتمُت؟ عجیٖب غریٖب ذہن۔ کٔژ وُہُر؟ 24 وُہُر۔ دپان، یِم چھِ بحث کران، بحثُک خلاصہٕ درٛاو پتہٕ۔ بحثُک خلاصہٕ درٛاو، نہ سُہ روحس تہِ گژھِ عذاب تہٕ جسمس تہِ گژھِ عذاب۔ روحس تہِ آسہِ انعام تہٕ جسمس تہِ آسہِ انعام۔ روحس تہِ آسہِ ثواب تہٕ جسمس تہِ آسہِ ثواب۔ پتہٕ ہسا کٔر تِمو بٕڈو دۄیو سُہ بحث کران، پتہٕ یُس زن تتہِ سمجھ مےٚ کتھ تِم ٲسۍ ونان، بہٕ اوسُس مثال دِژ تِمو۔ لولوٕ کیو بٕڈو دِژ مثال۔ فرمووُکھ، نفر زٕ چھِ، اکھ چھُ اوٚن تہٕ بیٛاکھ چھُ لوٚنٛگ۔ اکھ چھُ اوٚنٛگ تہٕ بیٛاکھ چھُ، اور دۄنوَے چھِ بۄچھِ لٔجمٕژ۔ أنِس تہِ لٔجمٕژ بۄچھِ تہٕ لٔنٛگِس تہِ۔ لوٚنٛگ چھُ بِہِتھ أکِس جایہِ، اَتہِ چھُس نہٕ کٕہٕنۍ، اَتہِ چھُس نہٕ کٕہٕنۍ۔ اوٚن چھُ پکان لورِ ڈکھا ڈکھا ڈکھا، ییٖتِس کالس ووت اَپٲری۔ أمۍ دیُتنَس لٔنٛگۍ کَران، "نہ، ژٕ کوٚت ہُہ؟" ہے، بہٕ ہا گژھٕ ہا کُنہِ جایہِ بَتہٕ مُنٛڈا کینٛہہ، بہٕ ہا بۄچھِ ہیوٚت۔ ہے، دوٚپُن، "وَلہ بیٚہہ مےٚ نِش، بہٕ تہِ ہا چھُسے ژےٚ ہیوٗ۔ بہٕ تہِ ہا چھُسے۔" وۄنۍ کُس بیوٗٹھ؟ اوٚن تہِ تہٕ لوٚنٛگ تہِ۔ بیٖٹھ، "ژےٚ کیٛاہ دوٚپُے بۄچھِ ہا لٔجِم؟ ژےٚ کیٛاہ دوٚپُے بۄچھِ ہا لٔجِم؟ بَتہٕ چھُنا کُنے کِہیٖنۍ نا؟ ہو توتہِ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ نا؟" أمۍ ووٚنُس لٔنٛگۍ، دوٚپنَس، "ہو یوکُن بوز۔ ہَنیا، برٛونٛہہ کَنہِ چھِ باغ، برٛونٛہہ کَنہِ چھِ، ہو نَپہٕ نَپہٕ ہا کران مٮ۪وٕ۔ ہے، تِمَن ڈیلشس تہٕ امریکن اَمبٕرۍ ہا۔ لیکن بہرحال بہٕ نہ ہٮ۪کہٕ نہٕ پٔکِتھ۔" دوٚپُس، "کَتہِ؟" دوٚپُس، "ژےٚ کیٛاہ یی اَتہِ برٛونٛہہ کَنہِ ہا؟ ژےٚ کیٛاہ یی؟" وۄنۍ اَنہِ ہے اوٚن، سُہ ہیٚکہِ نہٕ پٔکِتھ تاونَس۔ سُہ ما ہیٚکہِ وٕچھِتھ؟ وۄنۍ اَنہِ ہے لوٚنٛگ، سُہ ہیٚکہِ نہٕ پٔکِتھ۔ دۄنوَے گٔے موزوٗر، رٔہِتھ گٔے وۄنۍ۔ أمِس اوس آب آمتُے، کَس؟ لٔنٛگِس۔ أمۍ اوٚن کَس ٲسَس آب؟ یہِ چھِ وَنان آبہٕ گرٛۄکھا برٛونٛہہ برٛونٛہہ کُن تہٕ بَنہِ کیٛاہ، گرٛۄکھ سۭتۍ ما یی یَڑا؟ تہٕ بہرحال یِمو کٔر پانَے مُصالحہ۔ یہِ چھُ بُڈٕ دِوان مثال کَمہِ دۄہ؟ آز چھِنہٕ سانٮ۪ن پٔرمٕتٮ۪ن یِوان سَمجھَس منٛز کَتھ۔ تَمہِ دۄہ آیہِ بَڑَن سانٮ۪ن کَتھ سَمجھَس منٛز۔ یِمو کوٚر پانَے مُصالحت۔ أمۍ أنۍ ووٚننَس، دوٚپنَس، "یوکُن بوزٕ، بہٕ ہٮ۪کہٕ نہٕ وٕچھِتھ، کم از کم بہٕ ہٮ۪کہٕ پٔکِتھ۔ ژٕ ہٮ۪کَکھ نہٕ پٔکِتھ، کم از کم وٕچھِتھ۔ ژٕ کر کٲم، وَلہ اَنیا، ہے، وَلہ کانیا، کیٛاہ ناو کیٛاہ، لٔنٛگیا، کھس میٲنِس پھیٚکِس پٮ۪ٹھ۔" کیٛاہ کھس میٲنِس؟ أمۍ تُل کُس؟ أنۍ تُل لوٚنٛگ کَتھ پٮ۪ٹھ؟ دوٚپُن، "بہٕ ہٮ۪کہٕ پٔکِتھ۔ ژٕ بَن میانہِ خٲطرٕ أچھ، بہٕ بَنہٕ چانہِ خٲطرٕ۔" پَکان چھِ، پَکہٕ یَپٲرۍ، یَپٲرۍ ہا دٔچھِنۍ ہا، کھووُرۍ ہا، دٔچھِنۍ ہا، ژوٗنَن باغَس منٛز۔ ژوٗن کَتھ منٛز؟ ژاے یِم دۄنوَے باغَس منٛز۔ ہورٕ چھُ لوٚنٛگ کُس؟ لوٚنٛگ والان، یہِ ما والہِ وۄنۍ نیٖلۍ ترٛیلہٕ، یہِ کُس والہِ؟ ہا، وۄزٕلۍ وۄزٕلۍ حصہٕ والان چھِ، دِوان ہُمِس، کھٮ۪وان چھُ یِمَن، یَڈٕ آیہِ بٔرِتھ۔ کوٚرُکھ مشورٕ، نا، یُتُے کیٛاہ گژھِ، سۭتۍ ہا نِمو أڑۍ ہن۔ بٔرِکھ چندن تہٕ ٹھیلن تہٕ بُمن کٕمن؟ ہلمن منٛز بٔرِکھ، درٛاے، کران چھُ شُکُر لُکہٕ ہُنٛد کھٮ۪تھٕے۔ کٲشُر کتھ پٮ۪ٹھ کرِ الحمدللہ؟ یہِ ما کرِ پننِس پٮ۪ٹھ؟ یہِ کُس کرِ؟ ییٚلہِ أمِس رِشوت دۄہس کھیٚیہِ، تٔتھۍ کرِ الحمدُ، پتہٕ بنایہِ بوٚڑ مکان رِشوتس پٮ۪ٹھ، ییٚتہِ لیکھس بڑیو لفظ، "ھذا من فضل ربی"۔ یہِ چھُ رۄب سُنٛد مےٚ احسان۔ کُس؟ ییٚلہِ تتھ لورِ پیٚنہٕ، یہِ ترٮ۪س کیٛاہ؟ یُتھُے یِم درٛاے مٮ۪وٕ کھٮ۪تھ، چندٕ چھِ بٔرمٕتۍ، باقٕے چیٖز چھِ بٔرمٕتۍ، وٲتۍ واپس، وَنان ہا یَپٲرۍ ہا، یَپٲرۍ ہا، یُتھُے درٛاے گیٹہٕ، یُتھُے وٲتۍ، باغُک مٲلِک آو۔ باغُک؟ أمۍ رٔٹِم آن سپاٹ، ریڈ ہینڈ رٔٹِکھ دۄنوَے۔ اَتہِ ما چھُ اِنکار؟ سوال کوٚرمو بُڈو دۄیو کھڑا، وَن سا مار کَس پیٚیہِ؟ أنِس پیٚیا کِنہٕ لنٛگِس پیٚیہِ؟ أنِس پیٚیا کِنہٕ لنٛگِس پیٚیہِ؟ یِم چھِ فٲصلہٕ کران، نا، مار گژھِ دۄنوَیَن پیوٚن۔ مار گژھِ کیٛاہ پیوٚن؟ تِکیٛازِ اوٚن ہیٚکہِ نہٕ لنٛگِس بغٲر کار کٔرِتھ اور لوٚنٛگ ہیٚکہِ نہٕ أنِس بغٲر۔ روٚٹ أمۍ لور تہٕ دِ پھُٹکار کٕمَن؟ شوٗبیا دۄنوَیَن کِنہٕ مار أکسٕے؟ کِنہٕ أنسٕے شوٗبہِ؟ کِنہٕ لٔنٛگسٕے شوٗبہِ؟ مار کَس پیٚیہِ؟ دوٚپمَو یِمو بُڈو کوٚر یی ہا باسان، روح ہیٚکہِ نہٕ جسمہٕ بغٲر کٔرِتھ کینٛہہ، اور جسم ہیٚکہِ نہٕ روح بغٲر کٔرِتھ کینٛہہ۔ ییٚلہِ اگر یِم رُت کرن، اَمیُک مطلب گوٚو دۄنوَے کرن رُت، اور اگر بد کرن، ٹھیٖک چھا کِنہٕ کِتھ؟ تَلہٕ حض ووٚنوُ یہِ مثال، شاہ صٲب وَنان، بہٕ اوسُس 4 وُہُر، کوٚت؟ لگٲے اندار حضرت علامہ کشمیٖریَس، کیٛاہ ذہن اوسمُت چھُ، کیٛاہ ذہن اوس۔ دَپان پتہٕ 35 وٕہٕرۍ ییٚلہِ بہٕ پتہٕ پٔرِتھ گوس، پران پران چھُ اَکہِ دۄہ کِتاب، علامہ قرطبی سٕنٛز اَکھ بٔڑ بار کِتاب، سُہ چھُ أتھۍ پٮ۪ٹھ بحث کران، عذاب چھا روحس کِنہٕ عذاب چھُ جسمس، اور بالآخر چھُ فٲصلہٕ سُہ کران بحث کرنہٕ پتہٕ، نہ سا دۄنوَیَن چھِ ثواب تہٕ دۄنوَیَن چھِ عذاب۔ اور سُے مثال چھِ دِوان یُس مےٚ لولوَس منٛز 35 ؤری برونٛہہ دۄن بٕڈن نِش بوٗز۔ ٹھیٖک، ییٚلہِ یہِ کَتھ ذہنَس منٛز روزِو، اَتہِ چھِ ٹاس پٹاس گژھان قبرِ منٛز، ٹاس پٹاس گژھان قبرِ منٛز۔ گُرۍ بوٗز یہِ کَتھ، وَن حض وۄنۍ کَتھ چھِ ٹاس پٹاس گژھان؟ جسم، روح چھُ علیٖنَس منٛز، لیکن اَمیُک کنٹیکٹ کَتہِ؟ بۄن۔ اَتھ چھُ موبایل چلان، موبایل چھُنہٕ تارا پارا کینٛہہ، لیکن بہرحال اَتھ چھِ تار۔ یی نہٕ اَسہِ یِن لوٗکَن اَتھِ، یِم اَتھ آسان چھِ ایئرٹیلَس منٛز تہٕ ایئرسیلَس منٛز تہٕ جِیوَس منٛز مُلٲزِم، تِمَن چھِ آسان پَتہ یہِ تار کَپٲرۍ پَکہِ۔ اَسہِ یِن لوٗکَن چھُنہٕ وُنہِ تہِ لَگان پَتہ یہِ تار کَپٲرۍ پَکہِ۔ مان ژٕ، روح ٲسۍتَن کُنہِ تہِ جایہِ، چاہے ہُتہِ ٲسۍتَن، چاہے بۄنہٕ ٲسۍتَن، اَتھ چھِ برابر تعلق کَس سۭتۍ؟ جسمَس سۭتۍ۔ اَتھ گوٚو نہٕ تعلق ختم۔ اَمیُک مطلب گوٚو وُنہِ تہِ چھِ یہِ کُس؟ زِندٕ۔ کُس چھُ زِندٕ؟ کَتھ طرف پھِرِ؟ تَلہٕ بیٛاکھ کٔرِو بُخاری شریٖف رِوایت۔ سُہ مشہوٗر حدیث۔ حضرت نبی پاک صلی اللہ علیہ وسلم چھِ پکان۔ حضور علیہ السلام چھِ صاحب صٲبن مزارِ بقیع، مزارِ بقیع کِنۍ چھِ پکان۔ حضور کیٛاہ آیہِ؟ اکھ کُل، تتھ پھٕٹرٲوٕکھ لٔنٛڈ، لنٛڈِ کَرٮ۪کھ زٕ حصہٕ، اکھ بٔرٕکھ أکِس قبرِ ترٛٲوٕکھ، بیٛاکھ ترٛٲوٕکھ کتھ؟ چھُنہ مشہوٗر حدیث؟ مشہوٗر حدیث۔ سوال، یہِ کیٛازِ کوٚروٕ؟ حضوٗرو فرموو، تۄہہِ چھُو نہٕ پتہ، یِمن چھِ أنٛدرٕ کِنۍ عذاب گژھان۔ یِمن دۄنوَے چھِ أنٛدرٕ کِنۍ گژھان عذاب گژھان۔ عذاب کیٛاہ چھِ گژھان؟ لۄکُٹ بوٚڑ، تیوٗت بوٚڑ مسلہٕ اوس نہٕ کینٛہہ۔ اکھ شخص اوس سُہ یُس زن یہِ اوس کران لُکن ہُنٛد اورٕ یورٕ اوس کیٛاہ چُغل خوری کران، اور بیٛاکھ انسان اوس نہٕ پیشاب وِزِ احتیاط کران کینٛہہ۔ یِمن آو عذاب دِنہٕ۔ حضور علیہ السلامن ترٲو شاخ اتھ پٮ۪ٹھ، اور ییٚلہِ حضوٗرن شاخ ترٲو اتھ منٛز، حضوٗرو فرموو، ییٖتِس کالس یِم خۄشک روزن، مےٚ کٔر رۄبس سُفٲرِش، تیٖتِس کالس گژھِ یِہنٛدِس عذابس تخفیٖف۔ تُہۍ ؤنۍ تو، یہِ عذاب گژھان کس اوس؟ زِندس۔ اگر روح ہیٚرِ چھِ، جسم بۄنہٕ چھِ، یِمن چھُ تعلق ختم گوٚمُت، تیٚلہِ نہ گژھِ کتھ گژھُن؟ روحس نہ کتھ گژھِ گژھُن؟ تۄہہِ پیٚیہِ مانُن، روح تہٕ جسم چھِ دۄنوَے کیٛاہ؟ کٔژ گٔے؟ ٹھیٖک۔ اچھا، بیٛاکھ سہل مثال، تیوٗت گوٚب مہ گٔژھِو تُہۍ کِہیٖنۍ۔ تۄہہِ چھُو حُکُم، اَسہِ آو حُکُم گٔژھِو قبرستان۔ اَسہِ آو حُکُم، تُہۍ کیٛاہ گٔژھِو؟ قبرستان ییٚلہِ گٔژھِو، اگر تَتہِ چھی نہٕ کینٛہہ، تَتہِ چھَنہٕ تی، تۄہہِ چھُو حُکُم، أتی اَسہِ حضوٗرو فرموو صلی اللہ علیہ وسلم۔ بہٕ اوسمو گۄڈٕ گۄڈٕ منع کران، قبرستان مہ گٔژھِو، قبرستان ٲسِو گژھان۔ میون نازنیٖن پیغمبر صلی اللہ علیہ وسلم قبرستان گژھان۔ حضور علیہ السلام گٔیہِ شبِ برٲژ منٛز تہِ کوٚت؟ قبرستان۔ سُہ حدیث تہِ آسیو تۄہہِ پتہ۔ حضور علیہ السلام گٔے اُحد، ییٚمہِ ؤری وفات گٔے، تَمہِ ؤری گٔے حضور علیہ السلام اُحد اور تِمن خٲطرٕ کوٚرُکھ دعا۔ یُس زن اَسہِ حُکُم آو، تُہۍ گٔژھِو قبرستان، تَتہِ کیٛاہ چھُ اَسہِ کرُن؟ تَتہِ آو گۄڈٕ تَتہِ پٔرِو السلام علیکم یا سلام۔ کَس کٔرِو سلام؟ قبرن کرکھٕ، میٚژِ کرکھٕ، کنٮ۪ن کرکھٕ؟ اگر چھِ اَتہِ کانٛہہ چیٖز، اَدَے کٔرٕس سلام۔ یہِ چھا عقل ونان، اَتہِ چھی نہٕ کانٛہہ، تُہۍ چھِو أمِس سلام کران؟ اَمیُک مطلب گوٚو، تۄہہِ او السلام علیکم کوٚرُتھ کَتھ؟ اگر روح ہیٚرِ، بۄن گوٚل جسم سورُے، وۄنۍ چھی نہٕ اَتھ روٗدُے نہٕ کِہیٖنۍ، تَلہٕ سلام کَس کٔرٕس؟ سلام کَس؟ چٲنۍ سلام کرنٕے مطلب گوٚو، اَتہِ چھِ کیٛاہ تہِ دٔلیٖل چھِ، یَس أسۍ سلام کران چھِ۔ غرض، کۭتیٛاہ احادیث تُہۍ وٕچھِو، احادیث مُبارکن کٔرِو تُہۍ غور، کہِ یُس زن کٲفِر چھِ، سُہ تہِ چھِ زِندٕ، اور مومِن چھِ، سُہ تہِ چھِ۔ البتہ یُس زن اَتہِ یہِ زندگی چھِ، ٲدۍ ووٚن مےٚ، اَتھ چھِ آمُت فِلم اَسہِ ترٛاونہٕ أچھن پٮ۪ٹھ، اَسہِ یی نہٕ اَتھِ یہِ، أسۍ وَنو اَسہِ آو نہٕ اَتھِ کینٛہہ، أسۍ وَنو نہٕ اَتہِ چھی نہٕ، گویا زِندٕ چھِ پرٛٮ۪تھ کانٛہہ۔ لیکن یُس زن یہِ زِندٕ چھِ، اَتھ زندگی منٛز یُتھ نفر قۭمتی چھُ، تیُتُے چھُ تسٕنٛز حیات مضبوٗط۔ تِژھ زندگی کیٛاہ چھِ؟ عام انسان سٕنٛز زندگی، تٔمِس چھِ تِژھٕے حیات۔ تَمہِ کھۄتہٕ یُس زن تھوٚد آسہِ، تَس چھِ تِژھٕے حیات۔ تَمہِ کھۄتہٕ یُس زن تھوٚد آسہِ، تَس چھِ تِژھٕے حیات۔ تَمہِ کھۄتہٕ یُس تھوٚد آسہِ، تَس چھِ تِژھٕے حیات۔ پٔکۍتو اَتھ منٛز، قرآنُک صاف حُکم موجوٗد، نفر گوٚو شہیٖد۔ نفر گوٚو، کیٛاہ ووٚن اَسہِ؟ ولا تقولوا لمن يقتل في سبيل الله اموات، أمِس مۄردٕ تہِ ؤنۍ زِ نہٕ کینٛہہ۔ چلو، وۄنۍ مۄردٕ وَنہٕ ہَس کیٛاہ؟ قرآن، بل احیاء۔ یِم کیٛاہ چھِ؟ کیٛاہ ووٚن یہِ؟ یہِ ووٚن خۄدا صٲب، مےٚ ووٚن نہٕ کینٛہہ۔ بل احیاء، احیاء چھِ کیٛاہ؟ لمن یقتل، من یُس زن چھِ اتھ عربی پٲٹھۍ ونان استعمال، یہِ چھُنہٕ روح خٲطرٕ استعمال صرف کینٛہہ۔ یُس مارنہٕ آو، سُے چھُ زِندٕ۔ مارنہٕ کیٛاہ آو؟ انسانے آو نا۔ ییٚلہِ مارنہٕ آو ہُہ، سُے چھُ کیٛاہ؟ یُس مارنہٕ آو، سُے چھُ۔ قرآن ووٚن نہٕ یُتُے یوت، تُہۍ مۄردٕ مہٕ ؤنِو، سۭتۍ ووٚن بل احیاء۔ سُہ کیٛاہ چھُ؟ اور تُہۍ وٕچھِو، اگر تۄہہِ نظر آسہِ شہیٖدن ہٕنٛدٮ۪ن زندگین پٮ۪ٹھ، شہیٖدن ہٕنٛزن عجیٖب غریٖب واقعات یِن اَتھِ۔ عجیٖب غریٖب یِن واقعات اَتھِ۔ تُہۍ پٔرۍتو کٲنٛسہِ تہِ شہیٖد سُنٛد تاریٖخ، یُس زن واقعی شہیٖد آسہِ۔ سورہ بروج، والسماء ذات، سورہ بروجس منٛز چھُ اکھ واقعہ، اکھ زیوٗٹھ واقعہ، مسلم شریف حوالہٕ چھُ واقعہ اکھ، کہِ بادشاہ اوس، بادشاہس اوس اکھ کاہن، اکھ کاہن، یُس زن تس اورٕ یورٕچ خبر اوس، نجومی اوس، سُہ اوس أمِس ڈیلی خبر ونان، ہُہ گژھِ، یہِ گژھِ، یہِ گژھِ، تہِ گژھِ۔ یُتھُے یہِ نجومی مرنہِ لوٚگ، کاہن، أمۍ ووٚن بادشاہ، دوٚپُن، "بادشاہ صٲبا، حکوٗمت ٲسٕے میانہِ سۭتۍ چلان، بہٕ ہا مرے وۄنۍ۔" دوٚپُن، "اَدٕ وۄنۍ؟" دوٚپُس، "کانٛہہ شُرا دِتن، توتہِ ہیٚچھناوَن بہٕ یہِ، چٲنۍ حکوٗمت چلہِ بیٚیہِ۔" دوٚپُس، "اَہن سا پوٚز، ژھیوٚنُکھ جان پَہن لٔڑکہٕ، اکھ ذہیٖن لٔڑکہٕ۔ یہِ حظ روٚٹُکھ۔" دوٚپُس، "نیر گژھ کوٚت؟" کاہنس۔ یہِ اوس گژھان أمِس کاہنس نِش۔ کاہنس نِش ییٚلہِ گژھان اوس، لیکن بُتھِ اوس تِمن دۄہن مذہب برحق نصرانیت۔ اتہِ اوس اکھ ولی خدا تہِ، راہب۔ یہِ اوس گژھان، أمِس ترٛوو رۄبن دِلس منٛز، "یہِ ہا بے ایمان، ژٕ گژھ ہیٚمسٕے نِش زیادٕ۔" کٔمۍ نِش؟ راہبس نِش۔ یہِ اوس نٔمِس نِش گژھان، پتہٕ اوس اتہِ پٮ۪ٹھ گژھان بیٚیہِ کوکُن؟ یہِ اوس ڈیلی گژھان اتھ منٛز۔ أمۍ سٕنٛز شکایت وٲژ لوٗکن، "ہے، یہِ ہا چھِنہٕ تیٚلہِ دلچسپی نِوان پرنس سۭتۍ کِہیٖنۍ، یہِ چھُ یُتھ تہٕ تیُتھ، یہِ چھُ یورٕ تہِ گژھان أمۍ سٕے نِش، اورٕ تہِ یِوان گۄڈٕ کٔمِس نِش؟ أمۍ سٕے نِش۔" بہرحال، أمۍ راہبن سمجھو یہِ توحیٖد خدا۔ یہِ نہ چھِنہٕ یہِ پامسٹری یہِ تور پھلٲنۍ چیٖز، یہِ چھِنہٕ کانٛہہ چیٖزا، یہِ چھِ بکواس۔ بالآخر یہِ بنیو مُسلمان۔ تَمہِ دۄہ اوس نصرٲنیتس ناو ایمان۔ یہِ چھُ مسلم شریٖف منٛز رِوایت موٗجوٗد۔ یہِ حظ بنیو مُسلمان، اکھ چھُ راہب مُسلمان، بیٚیہِ بنیو کُس مُسلمان؟ یہِ بچہِ تہِ بنیو مُسلمان۔ ییٚلہِ یہِ بچہِ آو مُسلمان، أمِس آو اکھ اوٚن اکھ۔ دوٚپُس، "ہے، مےٚ نہ حظ یِوان اَتھے یہِ وۄزُل تہٕ سفید، مےٚ کر تہٕ دۄیہِ خٲر، ژٕ چھُکھ جان۔" ہے، دوٚپنَس، "ایمان اَن کھا؟" دوٚپنَس، "اَہن حظ۔" أمۍ اوٚن ایمان، أمِس تہِ گوٚو أچھَن ہُنٛد گاش ٹھیٖک۔ کٔژ گٔے؟ زٕ۔ بہرحال، ترٛےٚ گٔے وۄنۍ۔ بڑان بڑان لوٚگ بادشاہس گوٚو خطرٕ، میٛٲنۍ حکوٗمت چھِ کَتھ پٮ۪ٹھ؟ ختم۔ مسلم شریٖف منٛز چھِنہٕ کانٛہہ عام رِوایت کہِ جلدی کَرٕ بہٕ۔ دَپان، یہِ بادشاہَن ووٚن، "مٲرِوُن ہُہ کُس؟ راہب تہِ مٲرِوُن، یہِ اوٚن تہِ مٲرِوُن، اور أمِس لٔڑکَس دِیِو سزا زیادٕ۔ یہِ سوزاو مےٚ کیٛاہ تام پَرنہٕ خٲطرٕ، یہِ چھُ کیٛاہ تام نوٚو دیٖن وَنان، یہِ چھُ میٛٲنِس حکوٗمتَس خلاف لوٚگمُت۔" بہرحال، دوٚپمَس، "کھٲلِن سُہ پہاڑَس پٮ۪ٹھ، پہاڑ پٮ۪ٹھ دِیُن دٔرِتھ، پہاڑ پٮ۪ٹھ دِیُن۔" یہِ حظ کھولو پہاڑَس پٮ۪ٹھ، یہِ چھُ مسلم شریٖفَس منٛز رِوایت۔ دَپان، یُتھُے ہیوٚر ؤتھۍ، ہیوٚر کھٔتۍ تِم، أمِس دٔرِتھ دِنہٕ خٲطرٕ، أمِس گنٛڈہان پالہٕ سۭتۍ، أمِس کَرہان ڈۄلَس اَنان، رۄب سٕنٛز کریٖمی، یِمو یہِ ہیوٚر کھول، تِمَے گٔے ڈۄلہٕ۔ یہِ آو بیٚیہِ واپس۔ یہِ آو، أمۍ کوٚر بیٚیہِ السلام علیکم، بادشاہ سلامت۔ بادشاہن دوٚپ، "ہے، یہِ کُس بلاے؟" دوٚپُن، "أمِس دِیِو بیٛاکھ سزا۔ یہِ بٔرِون، ژھُنِون دٔریاوَس منٛز۔" کیٛاہ ژھُنِون؟ سمندرس منٛز۔ بوٚرُکھ نایہِ منٛز۔ کھٔسِو نفر منٛزٕ باگ ڈُبٲوزیون۔ منٛزٕ باگ وٲژ ناو۔ یُتھُے ناو وٲژ، رۄب سٕنٛز کریٖمہٕ، یِمو زٕ ڈُبے آیہِ تاونس۔ یہِ آو بیٚیہِ السلام علیکم۔ یہِ حظ گوٚو بڑٕ پریشان۔ کیٛاہ گوٚو یہِ؟ بڑٕ پریشان۔ تَمہِ پتہٕ گوٚو بیٛاکھ مسلہٕ یہِ ہن۔ بیٛاکھ مسلہٕ گوٚو یہِ ہن، اَکہِ دۄہ چھِ وَتہِ پکان یہِ۔ یہِ چھُ صحیح مسلم، یہِ چھُ اورٕ صحیح مسلم چھُ۔ بیٚکہِ دۄہ چھِ گژھان یا تُہۍ ییٚلہِ تفسیٖر والسماء ذات البروج پٔرِو۔ اَکہِ دۄہ چھِ وَتہِ پکان، لُکھ حظ اَتہٕ کار لُکھ جمع۔ لُکھ جمع گٔمٕتۍ۔ یِمَن پکان ہے، ہو، کیٛاہ ہو دٔلیٖل؟ سُہ گوٚمُت کھڑا منٛزٕ باگ، ہاپُت گوٚمُت منٛزٕ باگ کھڑا وَتہِ پٮ۪ٹھ۔ لُکھ ٹھہران أمِس۔ یہِ بچہٕ آو، دوٚپُن، "ہے، ہاپُت سُہ، أمِس کیٛاہ کرو؟" أمۍ تُل لۄکُٹ کٔنۍ اکھ۔ دوٚپُس، "رۄبا، بہٕ کرے آز آزمٲیش۔ بہٕ کرے۔ اگر ہُمِس راہبہٕ سُنٛد دیٖن پوٚز چھُ۔" کٔمِس؟ یُس سا ولی خدا اوس۔ "بہٕ دِمہٕ کٔنۍ دٔرِتھ، یہِ گژھِ مَرُن۔ بہٕ دِمہٕ کٔنۍ، یہِ گژھِ۔ اگر نِمہٕ سُنٛد دیٖن، نِمَس کٔمۍ سُنٛد؟ کاہِن سُنٛد۔ تیٚلہِ گژھِ نہٕ کَنہِ پھٔلۍ سۭتۍ یہِ مَرُن۔ عقل کیٛاہ وَنان چھِ؟ بظٲہِر کَنہِ پھٔلۍ سۭتۍ گژھِ نہٕ، اَہَن، کَنہِ سۭتۍ مَرِ نہٕ ہابُت، کہِ أمۍ کوٚر اُلٹہٕ شرط۔ توتہِ ہایے کُس شرط؟ اَہَن، بظٲہِر اوس أمِس یہِ وَنٕنۍ کَتھ لوٗکَن ہاونہٕ خٲطرٕ کیٛاہ؟ بہٕ دِمہٕ أمِس کٔنۍ دٲرِتھ، اگر کٔمۍ سُنٛد مذہب پوٗرٕ چھُ؟ نٔمۍ سُنٛد، کٔمۍ سُنٛد؟ کاہِنہٕ سُنٛد، تیٚلہِ گژھِ نہٕ مَرُن یہِ۔ تہٕ اور اگر ہُمۍ سُنٛد، تیٚلہِ کیٛاہ گژھِ؟ لیکن أمۍ ووٚن اُلٹہٕ، سُہ کَتھ کَنہٕ گٔے لوٗکَن کھڑا۔ یہِ کیٛاہ چھُ وَنان؟ ہُہ چھا پوٚز کِنہٕ؟ أمۍ حظ تُج کٔنۍ، بسم اللہ کٔرِتھ دٲرِتھ ہاپُت موٗد۔ شہرت گٔے زبردست۔ یہِ کھوٚت آسمانَس گۄڈٕنِکہِ دۄہ۔ یی شہرت گٔے أمۍ سٕنٛز۔ وۄنۍ چھِ وَنان سٲری ایمان، ایمان، ایمان۔ ییٖتِس کالَس مٲرِکھ ترٛیٚیہِ، وۄنۍ کۭتیٛاہ زاے؟ بادشاہَس ژاے حُکمہ۔ بہرحال بادشاہَن کٔر کٲم، دوٚپُس، "زٲلِو سا نارٕ علاوٕ۔" نارٕ علاوٕ زٲلِتھ دِوان دٔرۍ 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 دٔرۍ۔ أتھۍ وَنان، "قُتِلَ أَصْحَابُ الْأُخْدُودِ النَّارِ ذَاتِ الْوَقُودِ إِذْ هُمْ عَلَيْهَا قُعُودٌ وَهُمْ عَلَىٰ مَا يَفْعَلُونَ بِالْمُؤْمِنِينَ۔" سُہ پٔرۍتو واقعہ، کُنہِ تہِ تفسیٖرِ منٛز کھوٗلِو، واقعہ چھُ موٗجوٗد۔ بہرحال گوٚو، یہِ بچہِ چھَنہٕ مَران پَران کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یہِ تنٛگ کوٚرُکھ، ہُہ تہِ موٗد، ہُہ تہِ موٗد، دٔریاوَس تہِ پھٔٹۍ، بحر ما تہِ ؤسۍ، أمۍ ووٚن یوکُن بادشاہ، "ژٕ نہ ہٮ۪کَن مےٚ مٲرِتھ کِہیٖنۍ تہِ نہٕ۔ ژٕ کر کٲم، ژٕ دِ مےٚ تیٖر دٔرِتھ۔ لیکن تیٖر دٔرِتھ ییٚتہِ پَتہٕ بِاسْمِ رَبِّ هَٰذَا الْغُلَامِ۔ یُس زَن یہِ لٔڑکہٕ چھِ، أمۍ سٕنٛدِ خۄداے سٕنٛدِ ناوٕ سۭتۍ بہٕ تیٖر اَدَے مارَے۔" أمۍ دیُت ییٚمی ناو پٔرِتھ اور تیٖر لوٚگ أمِس سیٖنَس۔ أمۍ تھوٚو اَتھ، أتی پیوٚو بِچور۔ کُس پیوٚو یہِ؟ أتی۔ شہیٖد گوٚو نا؟ ارے شہیٖد۔ مۄکلا مسلم شریف روایت رکھ، پتہٕ کھول تفسیٖر منٛز چھِ لیکھِتھ۔ کر چھُ گوٚمُت یاد؟ اخدود گوٚو خبر کر واقع۔ واریاہ پرٛون، حضوٗرِ زمان واریاہ برونٛہہ۔ سیدنا عمر فاروق سٕنٛدِس زمانس منٛز آیہِ اَکہِ دۄہ کیٛاہ تام اچانک قبر کھولنہٕ۔ قبر، اَتہِ وٕچھان یہِ بچہٕ لاش یِتھَے کَنان۔ أمِس اوس ناو عبداللہ، أمِس اوس اَتھٕ سیٖنَس پٮ۪ٹھ۔ کٔمۍ تام تھوٚو جوٗتہٕ، أمۍ تُل اَتھٕ تھوٚد۔ یُتھُے اَتھٕ تھوٚد، اَتہِ خوٗنٕچ فوارٕ درٛاے۔ خوٗنٕچ کیٛاہ درٛاے؟ فوارٕ درٛاے۔ حضرت عمر فاروق أتی تھوٚو، اَتھ مہ کٔرِو تُہۍ امانتس تصرف۔ اَمیُک مطلب گوٚو، عام انسان سُنٛد جسم تہِ ہیٚکہِ نہٕ روٗزِتھ کینٛہہ، لیکن شہیٖد سُنٛد جسم تہِ چھُ محفوٗظ۔ کیٛاہ چھُ شہیٖد سُنٛد جسم تہِ چھُ محفوٗظ؟ یہِ چھُ شہادتُک مسلہٕ۔ بظٲہِر موٗد اَسہِ نِش، لیکن خبر کیٛاہ چھِ؟ أتھۍ ووٚن قرآن کیٛاہ؟ "بل احیاء عند ربہم۔" احیاء چھِ یِم، زِندٕ چھِ، اور رۄب سٕنٛدِ طرفہٕ چھُ یِمن تران کیٛاہ؟ اگر وۄنۍ ہیٚترِ چھِ، روح چھُ ہیٚرِ، جسم چھُ ییٚتہِ مۄکلیومُت، تَلہٕ حظ یہِ کُس نعمت چھِ؟ یہِ خوٗن کَتہِ نیرِ؟ میٚژِ منٛز کَپٲرۍ نیرِ یہِ خوٗن؟ اَتہِ چھُے نہٕ أمۍ کھیوٚمُت بِچٲرۍ کِہیٖنۍ تہِ نہٕ، خوٗن کۭتِس کالَس روزِ؟ ییٚتہِ اَمے دۄہ سورُے خوٗنٕے مۄکلان چھُ۔ اگر نہٕ ژورَن دۄہَن بَتہٕ کھٮ۪مو، بیٚکہِ دۄہ پٮ۪وان یورَے خوٗن رَژھا بَرٕنۍ۔ أمِس ہے بِچارَن عیٖد ؤری وٲتۍ، وَن سا خوٗن کَپٲرۍ آو؟ خوٗن ییٖتِس کالَس وَنان رِزق چھِ أمِس تَران رۄب سٕنٛدِ طرفہٕ اور أمِس چھُ خوٗن بَنان، لیکن ژٕ تہٕ بہٕ چھِنہٕ ہٮ۪کان یہِ سَمجھِتھ۔ یہِ گوٚو شہیٖد اور پیغمبر سُنٛد درجہٕ چھُ آسان اَمہِ کھۄتہٕ تہِ تھوٚد۔ کیٛاہ چھُ آسان پیغمبر سُنٛد آسان؟ تُہۍ وٕچھِو یہِ پیغمبر سُنٛد، یہِ تہِ گژھِ نہٕ وَنُن حیات النبی، یہِ چھُ اورُے عنوان۔ تۄہہِ گژھِ عنوان تہٕ حیات الانبیاء علیہم السلام۔ سون عقیٖدٕ چھُنہٕ اَکُے نبی کینٛہہ، بلکہِ کیٛاہ چھِ؟ تمام انبیاء چھِ سٲنۍ زِندٕ۔ حیات الانبیاء، حیات النبی چھُ عنوان، لیکن چھُ اورُے۔ یہِ چھُ گژھان اَسہِ پننِسٕے کُن۔ اَسہِ آو وَننہٕ، اَسہِ چھُ تمام پیغمبرن برابر کا احترام کرُن۔ یِتھ کٔنۍ سون عقیٖدٕ چھُ، حضرت نبی پاک صلی اللہ علیہ وسلم چھُ حیات، یِتھَے کٔنۍ چھُ سون عقیٖدٕ تمام۔ ہاں، وۄنۍ چھُ پننِس پیغمبر سُنٛد درجہٕ تہِ تھوٚد، اس لیے تہِ حیات تہِ چھِ سٮ۪ٹھاہ تھٔد۔ وۄنۍ ییٚلہِ وٕچھو أسۍ، تَلہٕ حظ وٕچھتو تُہۍ کُنہِ رنٛگ تہِ تول تہٕ سُہ، میون پیغمبر چھُ حیات کِنہٕ؟ کھول تہٕ تفسیٖر، کھول تہٕ احادیث مبارکہ۔ مےٚ چھُ تھوڑا بہت پوٚرمُت، مےٚ آو نہٕ کُنہِ جایہِ کانٛہہ اَتھِ یُس زَن اہلِ سُنت والجماعت وول آسہِ، تٔمۍ کیٛاہ چھِ نبی سٕنٛدِس حیاتَس زانٛہہ اِنکار۔ ییٚلہِ تہِ تٔمۍ کوٚر، علماہن دوٚپ، "چھوٚکُکھ نٮ۪بر، چھوٚکُکھ نٮ۪بر، چھوٚکُکھ نٮ۪بر۔" سُہ کوٚرُکھ نہٕ قبوٗل۔ اور علماہن لیٚچھِ ییٖژ بجہِ کِتاب، أزۍ نہٕ کینٛہہ، شروٗع زمانہٕ پٮ۪ٹھ آیہِ کِتابہٕ۔ بہٕ کرٕ تھوڑا سا اِشارٕ تۄہہِ، تُہۍ سمجھنہٕ کٔرِو میٲنۍ کوٗشِش۔ قرآن چھُ أکِس موقعس پٮ۪ٹھ وَنان، "وَلَوْ أَنَّهُمْ إِذْ ظَلَمُوا أَنفُسَهُمْ جَاءُوكَ فَاسْتَغْفَرُوا اللَّهَ وَاسْتَغْفَرَ لَهُمُ الرَّسُولُ لَوَجَدُوا اللَّهَ تَوَّابًا رَحِيمًا۔" أمِس شان نزول اکھ، سُہ گژھِ زیوٗٹھ، سُہ چھُنہٕ مےٚ وَنُن ضروٗرت کِہیٖنۍ تہِ نہٕ۔ اَمہِ آیتُک مطلب چھُ، اگر اِنسان زیادتی کرِ، اُمتی زیادتی کرِ، گُناہ کرِ، نافرمٲنی کرِ، پتہٕ یِن یہِ نافرمان یی حضرت نبی پاک صلی اللہ علیہ وسلم، یہِ چھُ خدا صٲب وَنان، اِنسان کرِ زیادتی، چون اُمتی کرِ زیادتی، میون بندٕ کرِ زیادتی۔ پتہٕ یی ژےٚ نِش۔ کس نِش؟ کس نِش یی؟ نبی پاک۔ اذ ظلموا جاءوک، تۄہہِ نِش گژھِ حٲضِر، تُہنٛزِ مُقدس مجلس منٛز گژھِ حٲضِر۔ اور پتہٕ ونہِ پانہٕ تہِ، یہِ گُناہ گار، یہِ نابکار، رۄبا مےٚ کر معاف۔ فاستغفر اللہ، رۄبا مےٚ کر اکھ۔ لیکن ہورٕ ونہِ پننِس پیغمبرس، یا رسول اللہ، تلہٕ حض تُہۍ تہِ ؤنۍ تو خدا صٲبس، مےٚ کرِ معاف۔ مےٚ کرِ۔ اکھ گوٚو کُس؟ پانہٕ تہِ وَنہِ رۄبس مےٚ کر معاف۔ اور بیٚیہِ وَنہِ کٔمِس؟ نبی پاک، یا رسول، تُہۍ تہِ ؤنِو خدایس میٲنِس مےٚ کرِ۔ قرآن چھِ ونان، لوجدوا اللہ توابا رحیما۔ تُہۍ وٕچھِو رۄب کرِ أمۍ سُنٛد توبہٕ تہِ قبوٗل اور بیٚیہِ کرٮ۪س معاف۔ یہِ کرٮ۪س۔ اور گژھان اوس تتھ دورس منٛز، اگر کٲنٛسہِ زیادتی گژھِ، سُہ اوس حضوٗرس نِش حٲضِر گژھان۔ أتی اوس منٛگان معٲفی، رۄبس تہِ منٛگان، بیٚیہِ اوس ونان، حضرت نبی، یا رسول اللہ، تُہۍ تہِ ؤنۍ تو کیٛاہ رۄبس مےٚ کرِ۔ وۄنۍ چھُ سوال، چھا تمہِ دۄہُکُے کِنہٕ آز تہِ چھِ؟ یہِ چھا تمہِ دۄہُکُے کِنہٕ آز تہِ چھِ؟ تفسیر ابن کثیر چھِ علامہ ابن کثیرن لیچھمٕژ۔ تتھ منٛز چھِ تفسیر ابن کثیر واقعہ اکھ لیکھان، موجود چھُ عربی تفسیرس منٛز تہِ، اردو وٕچھزیو تُہۍ، تِمن منٛز چھُ موجود۔ اور اگر عربی وٕچھنہٕ فرصت آسہِ کینٛہہ، تتھ چھُ اردو تہِ گوٚمُت، معارف القرآن، مفتی محمد شفیع صاحب رحمۃ اللہ علیہ، سُہ چھِ لیکھان، اور اَمِکُے حوالہٕ چھِ لیکھان تفسیر ابن کثیرُک، کہ حضرت نبی پاک صلی اللہ علیہ وسلم ییٚمہِ دُنیا نِش پردٕ کرنہٕ ترٛیٚیہِ دۄہہِ پتہٕ، ترٛیٚیہِ دۄہہِ پتہٕ اکھ نفرا آو، اکھ نفر۔ یہِ چھُ زٕ واقعہ گژھان، بہٕ کرٕ دۄنوَے یِکوَٹَے تاکہِ اَکُے مطلب نیرِ اَتھ، ٹایم بچہِ۔ نفر آو ترٛیٚیہِ دۄہہِ پتہٕ، یہِ بیوٗٹھ نبی پاک سُنٛد روضہٕ قبرِ پٮ۪ٹھ حض۔ قبرِ اطہرس پٮ۪ٹھ بیوٗٹھ، روضس پٮ۪ٹھ بیوٗٹھ۔ یُتھُے بیوٗٹھ، یہِ چھُ خوٗنہِ باران ہاران۔ اور رۄبا، رۄبا، مےٚ چھِ گُناہ کٔرمٕتۍ۔ اور پران یِہے آیت، رۄبا، ژےٚ چھُے ووٚنمُت مےٚ پننِس پیغمبرس نِش ییٖزیو، پانہٕ تہِ مٔنٛگزیو، میٲنِس پیغمبرس تہِ وَن کہِ میانہِ خٲطرٕ منٛگ۔ رۄبا، بہٕ چھُسے ژےٚ تہِ منٛگان، یا رسول اللہ، بہٕ چھُسو تۄہہِ تہِ وَنان، تَلہٕ حض میٲنِس رۄبس وَن تہٕ مےٚ کرِ معاف۔ یہِ کر آو؟ ترٛیٚیہِ دۄہہِ پتہٕ۔ کتھ جایہِ چھُ موجود؟ ونان کیٛاہ چھُ؟ یِہے، یا رسول اللہ، مےٚ کٔر زیادتی، یا خدا صٲب، مےٚ کٔر گُناہ، مےٚ کر معاف۔ نبی پاک صٲب ونان، یا رسول اللہ، تُہۍ تہِ کٔرِو سفٲرِش۔ کس؟ پیغمبر کرِ نہٕ معاف، کرِ کُس معاف؟ سفٲرِش انان چھِ حضرت نبی، یا رسول اللہ، تُہۍ تہِ ؤنِو میٲنِس خدایس، مےٚ کرِ معاف۔ یہِ چھُ ودان، دپان درٛاو۔ أکِس رِوایتہِ منٛز چھِ آمُت، یِہن آواز آیہِ قبرِ منٛزٕے، ہو نیرٕ کر عٲش معافا گٔے۔ کر عٲش معافا گٔے۔ یہِ کتہِ آیہِ آواز؟ أمۍ کیٛاہ ووٚن اَتہِ؟ یا رسول، تُہۍ ؤنِو۔ کس ؤنِو؟ اللہ تعالیٰ ہس ؤنِو۔ تَلہٕ حض یہِ وَنہٕ ابن کثیر وولس کیٛاہ وَنہٕ؟ مفسرین، تفسیر قرطبی، تتھ منٛز تہِ چھُ موجود۔ تفسیر قرطبی چھِ۔ اگر نہٕ کانٛہہ گژھِ، جلالین چھُ حاشیس منٛز موجود، بالکل یہِ واقعہ لیکھِتھ۔ نہ سا یہِ آو کَمہِ پتہٕ؟ وفات پتہٕ۔ کٔژِ دۄہہِ؟ ترٛیٚیہِ دۄہہِ۔ اور ووٚنُن، یا رسول، تُہۍ ؤنِو خدا صٲبس۔ تُہۍ ؤنِو خدا صٲبس۔ تَلہٕ حض تُہۍ ؤنِو خدا صٲبس۔ تُہۍ ؤنِو خدا صٲبس۔ اگر یہِ خدا نخواستہ آسہِ غلط، یا أمِس آسہِ پتہ پیغمبر بوزٮ۪م نہٕ اَتہِ کینٛہہ، پیغمبر چھُم نہٕ حیات کینٛہہ، یہِ ہیٚکیٛاہ یہِ کتھ ؤنِتھ؟ اور اتھ چھِ روایت کران حضرت علی کرم اللہ تعالیٰ، اور حضرت علی کرم اللہ تعالیٰ چھُ موحدین منٛز، سُہ چھُنہٕ کانٛہہ مبتدعین منٛز کِہیٖنۍ تہِ نہٕ۔ اگر یہِ غلط آسہِ خدا، اگر یہِ نفر آسہِ غلط، یہِ وَنہِ فوراً حضرت علی، او، یہِ کیٛاہ چھُ کران ژٕ نفر؟ ہو، ژٕ کتھ چھُکھ نبیَس ونان، نبی کتہِ چھُ زِندٕ؟ أمۍ ووٚنُس، نہ، حضرت علیَن کوٚر نہٕ تس روک تھام کِہیٖنۍ تہِ نہٕ، اور بلکہِ تٔمۍ سٕنٛزِ روایتہِ سۭتۍ آو یہِ حدیث نقل کرنہٕ کہِ غٲبی آواز آے، چانٮ۪ن گُناہن کوٚر اَسہِ کیٛاہ؟ وۄنۍ کیٛاہ سمجھو قرآن سۭتۍ؟ قرآنٕچ آیت تُل۔ قرآن چھُ ونان أکِس موقعس پٮ۪ٹھ مسلمانن، لا ترفعوا اصواتکم فوق صوت النبی صلی اللہ علیہ وسلم۔ تۄہہِ منٛز یُس حجس آسہِ گوٚمُت، اللہ واتنٲیِن ساروِین، یُتھُے روضہ پاک گٔژھِو تُہۍ سلام کرنہٕ خٲطرٕ، تتہِ آسہِ یِہے آیت وُنہِ تہِ لیکھِتھ۔ کیٛاہ آسہِ؟ لا ترفعوا اصواتکم فوق صوت النبی۔ نبی پاک صلی اللہ علیہ وسلمس آوازِ پٮ۪ٹھ مہٕ کٔرِو تُہۍ پنٕنۍ آواز بُلند کینٛہہ۔ پنٕنۍ آواز مہٕ کٔرِو بُلند۔ اگر یہِ تَمہِ دۄہٕچ کتھ ٲس، آیت کتہِ ٲس تھاوٕنۍ؟ قرآن منٛز کتہِ چھِ لیکھِتھ؟ اہن حض، اگر یہِ چھُ مسلہٕ، یِمن چھُنا ونُن، یار، یہِ آواز ییٖتیٛاہ کٔرۍتو کوٗتاہ شور کٔرِو، پریشٲنی کیٛاہ چھِ؟ نہ، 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 ادبُک تہٕ قرآنٕچ آیت آیہِ وُنہِ تہِ لیکھنہٕ، وُنہِ تہِ وٕچھِو تُہۍ یہِ۔ اگر تور چھِنہٕ واتان کینٛہہ، آز چھُ آسان موبایلَن پٮ۪ٹھ روزُک آسان، کُس آسان چھُ؟ ہاوان چھِنہ روزے پاک؟ ٹی وی یَس پٮ۪ٹھ وٕچھ، تَتہِ وٕچھِو تہٕ مۄٹیو الفاظو منٛز لیکھِتھ، لا ترفعوا اصواتکم فوق صوت، تَلہٕ حظ وَن تہٕ سُہ وُنہِ تہِ چھِ لیکھِتھ، آواز مہ کٔرِو بُلند۔ بیٚیہِ سَمجھاوَتھ بہٕ کَتھ۔ یِہوٚے آیت۔ زیادٕ گژھو نہٕ أسۍ دوٗر کینٛہہ، تِم مۄٹۍ یِم زَن کَتھ سَمجھاو أسۍ، زیادٕ گہرٲیی منٛز کیٛاہ وَسو، یُس زَن سَمجھٲیِتھ منٛز یی اَسہِ کَتھ۔ بخاری منٛز چھِ رِوایت۔ سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ چھِ بِہِتھ مسجد نبویَس منٛز۔ یِمو ترٛٲو نظر، نفر زٕ چھِ ہورٕ کِنۍ دربارس بِہِتھ۔ یِم چھِ کَتھ کران۔ حضرت عمر فاروق کَرِ یِمن کرٛٮ۪کھ، "او، یورٕ ؤلِو، یورٕ ؤلِو۔" نہ، عمر فاروقن کوٚر نہٕ یِمن کرٛٮ۪کھ۔ اَتہِ اوس بیٛاکھ نفرا بِہِتھ، أمِس دیُتُن کَنہِ پھوٚل اکھ دٔرِتھ۔ کٔمِس؟ بیٚکِس نفرس دیُتُن کَنہِ پھوٚل دٔرِتھ، بُلووُن اِشارٕ سان۔ تُہۍ وٕچھِو، یہِ سورُے چلان کَتھ منٛز؟ نتہٕ ہیٚکہِ نہٕ، "او، ادھر آ جا۔" یا أمِس، "او، اَن بُلٲیِتھ۔" بہرحال، أمِس دیُتُن اِشارٕ۔ یہِ چھُ بُخارِ منٛز، "اَن یوٗرۍ یِم۔" کٕم أنِکھ رٔٹِتھ؟ ہنا، تُہۍ کَتِکۍ چھِو؟ یِمن توٚر فِکرِ، یِمن ژاے کٲم۔ عمر فاروق سُنٛد دورٕ ییٚلہِ وۄتھِ، یہِ ما بیٚہہِ سیوٚد؟ دوٚپُن، "کَتِکۍ چھِو؟ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟" "أسۍ حظ چھِ طائفٕکۍ پٔژھۍ۔" کَتِکۍ؟ عمر فاروق دوٚپ، "پٔژھۍ آسہِ یار، کیٛاہ کَرٕ بہٕ؟" دوٚپُن، "بچو زُو تۄہہِ۔ مےٚ دوٚپ، تُہۍ ما چھِو ییٚتہِ کہِ، تۄہہِ کَرہا بہٕ آز دُرغت سُہ، تۄہہِ گژھِو فِکرِ تَرٕنۍ۔ نبی سٕنٛدِ مسجد منٛز چھُوا آواز بُلند کران؟ نبی سٕنٛدِ مسجد منٛز کیٛاہ چھُو کران؟" کٔمۍ ووٚن؟ سیدنا عمر فاروق۔ اگر عمر فاروقس آسہِ ہے پتہ، نہ، اتہِ نہ چھُنہٕ کٕہٕنۍ، نعوذ باللہ، اتہِ آسہِ چھی نہٕ حیات، تیٚلہِ کیٛاہ وَنہِ؟ کٔرِو عٲش، کٔرِو کیٛاہ کٔرِو؟ تُہۍ بچو اَمہِ موٗجوٗب، تُہۍ چھِو مہمان۔ نبی سٕنٛز آواز پٮ۪ٹھ مہٕ کٔرِو آواز بُلند۔ قرآن، لا ترفعوا اصواتکم فوق صوت۔ یہِ چھُ بُخاری منٛز موٗجوٗد اور آواز چھِ لیکھِتھ۔ بیٛاکھ دِمہٕ تۄہہِ موٗجوٗد۔ حضرت عائشہ صدیقہ، سۄے موج، سٲنۍ موج۔ آہا، أمِس اوس کیٛاہ علم اوس؟ کٔمِس؟ حضرت عائشہ صدیقہ رضی اللہ۔ أتھۍ حجرِ پاکس منٛز، یہِ چھُ حجرِ پاکس سۭتۍ کٔمۍ سُنٛد؟ وٕچھِو، عائشہ زانہِ زیادٕ بہتر کِنہٕ بہٕ زانہٕ؟ حضرت عائشہ زانہِ۔ میٛٲنۍ موج عائشہ، زُو ووٚن نہٕ پننہِ ماجہِ۔ عائشہ صدیقہ ونان، یِم زن أہنٛدۍ أہنٛدۍ ٲسۍ مسجد مکانات، اگر کانٛہہ انسان پننِس کمرس کِل اوس ٹھُکان، ٹُک ٹُک، موج ٲسٕس شیٚش، ہا، ژٕ کیٛازِ ٹھُک ٹھُک بڑِ کران؟ نبی ہا چھِ تشریف فرما، تکلیف ہا واتہِ۔ کُس ونان؟ حضرت عائشہ۔ أمِس ہا کیٛاہ توٚر فِکرِ؟ اہن حظ۔ موج کیٛاہ ونان؟ ٹھُک ٹھُک مہٕ کرٕ۔ موج ونہِ نہٕ غلط۔ اچھا، ترٛٲوتُن موج۔ حضرت علی کرم اللہ تعالیٰ وجہہ چھُ۔ تٔمۍ سٕنٛز رِوایت ما چھِ یِوان؟ اگر چھان انان، یِمن ٲسۍ آسان مکان قریب قریب، مکان ٲسۍ دوٗر، چھانس اوس آسان پٮ۪وان دروازٕ دٲر لگاوٕنۍ۔ چھان کرے ٹھُک ٹھُک، چھان ما بیٚیہِ سۄکھ۔ حضرت علی اوس ونان، "اوہ، دوٗر نیوٗ مکان، تتہِ دیُت ٹھُک ٹھُک کٔرِتھ، تتہِ دیُت دروازٕ بنٲوِتھ، ییٚتہِ ما کر ٹھُک ٹھُک کینٛہہ، ییٚتہِ ہا چھِ تشریف فرما حضرت نبی پاک۔" وۄنۍ کیٛاہ سمجھان حضرت عائشہ؟ عائشہ کیٛاہ سمجھان؟ حضرت عائشہ کیٛاہ سمجھان؟ حضرت علی کرم اللہ تعالیٰ کیٛاہ وُنہِ چھا ژےٚ اتھ پٮ۪ٹھ ڈاوُٹ؟ وُنہِ چھا اتھ پٮ۪ٹھ ڈاوُٹ؟ بلکہِ یُتُے یوت نہٕ کینٛہہ، سون عقیٖد چھُ، اتھ پٮ۪ٹھ چھِ لوٗکھ کران کانہ کھڑا۔ ہے، یہِ چھا؟ سون عقیٖدٕ چھُ، یتھ نبی پاک صلی اللہ علیہ وسلم جسمِ اطہر یتھ زمیٖنہِ پاکس سۭتۍ لٔگِتھ چھُ، تمیُک درجہٕ چھُ خانہ کعبہ تہٕ عرشہٕ کھۄتہٕ تہِ تھوٚد۔ توٚر اڑٮ۪ن بیٚہہِ نہٕ کتھ، اڑٮ۪ن بیٚہہِ نہٕ کتھ۔ حافظ ابن قیم ہیوٗ شخص، حافظ ابن قیم رحمۃ اللہ علیہ ہیوٗ شخص، تٔمۍ تہِ چھِ کتھ لیٚچھمٕژ۔ کٔمۍ لیٚچھمٕژ؟ حافظ ابن قیم۔ اگر أسۍ سٲنۍ بیٚہہِ پننہِ سٕنٛز تہِ کتھ ما، پننہِ سٕنٛز کتھ۔ أسۍ چھِ دوستو منٛز اکھ کتھ ونہٕ منٛز غور کرنہٕ خٲطرٕ۔ مآثر، مآثر زٲنِو کیٛاہ چھِ؟ مُقدس جاے، مُقدس جاے، مُقدس چیٖز۔ أسۍ چھِ تِہنٛدِ تقدسُک قٲیِل۔ أسۍ چھِ تِہنٛدِ تقدسٕکۍ کٕم؟ آثار یِم زن چھِ۔ تۄہہِ چھُو پتہ، ییٚلہِ نجدی حکوٗمت آے سعودیس منٛز، تِمو دوٚپ سورُے مٹاوو، سورُے، اور مٹووُکھ تہِ۔ تِژھ کٔرِتھ اگر تِمن چیٖزن تحفظ کوٚر، سُہ تحفظ کرن وٲلۍ ٲسۍ علماء دیوبند۔ کٕم ٲسۍ؟ علماء۔ ییٚلہِ نہٕ پوٚرُکھٕے، ییٚلہِ نہٕ برونٛہہ کنہِ آیی، ییٚلہِ نہٕ کتھٕے بوٗزُکھ۔ تِژھ گرن تِمن معاصرن اگر بچاون وول اوس، کُس اوس بچاون وول؟ حضرت علماء دیوبند۔ روضہ پاک اگر بنہِ جایہِ کھڑا، سُہ بچاون وول کُس؟ علماء۔ اور علماء دیوبند چھِنہٕ کہِ یہِ تِم گٔے ڈنڈٕ کُن ہٮ۪تھ، نہ، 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 تِم گٔے دلٲیِل ہٮ۪تھ۔ اور دلٲیلن ہُنٛد پیوٚو تِمن اعتراف کرُن۔ یپٲرۍ کانٛہہ مُقدس ذات پٔچ، تتھ منٛز آو تقدس۔ یپٲرۍ کانٛہہ مُقدس جاے پٔچ، تپٲرۍ کیٛاہ آو؟ تقدس۔ بہٕ دِمہٕ مثال تۄہہِ، زیادٕ چھَنہٕ دوٗر گژھنٕچ ضروٗرت کینٛہہ۔ تُہۍ وٕچھِو حجس یُس آسہِ گوٚمُت، تتھ چھِ أسۍ طواف پتہٕ زٕ رکٲژ پٮ۪وان نماز پرٕنۍ۔ کتھ جایہِ پٮ۪وان پرٕنۍ؟ تتھ چھِ مقام ابراہیم ناو۔ چھِ کیٛاہ سا کٕہٕنۍ چھا؟ لیکن أکِس مُقدس پیغمبر سٕنٛدِ پایہِ مُبارک پیٚیہِ تتھ پٮ۪ٹھ۔ کیٛاہ پیٚیہِ؟ یہِ گوٚو یوٗت مُقدس، اَسہِ آو حُکُم دِنہٕ۔ کیٛاہ حُکُم دِنہٕ؟ "واتخذوا من مقام ابراہیم"۔ آو حض مصلی؟ ژھوٚٹ، زیادٕ گژھِ نہٕ کینٛہہ۔ تُہۍ چھِو صفا مروہ دَو دَو کران۔ تُہۍ چھِو صفا مروہ دَو دَو کران۔ چھِ کیٛاہ یہِ صفا مروہ؟ ہا، دور۔ یہِ چھِ أکۍ مُقدس خاتوٗن یَپٲرۍ کٔرمٕژ کیٛاہ؟ دَو دَو۔ کوٚر نہٕ کٔمۍ؟ حضرت ہاجران۔ رۄبَس آو عیٖز پسنٛد، یہِ بنیٛاو یوٗت مُقدس جاے۔ قرآن ووٚن، حج گژھی نہٕ کمپلیٖٹ، طواف گژھی نہٕ کمپلیٖٹ، ییٖتِس کالس نہٕ سُہ دَو دَو کَرِ، یُس زَن أکۍ میٛانہِ مُقدس کٔمۍ کٔر؟ بندی۔ حضرت کٔمۍ؟ إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما۔ تُہۍ وٕچھِو، یَپٲرۍ تہِ گوٚمُت چھُ، یَپٲرۍ تہِ گوٚمُت چھُ۔ ہر چیٖز اوس اَتہِ بیوٗٹھ۔ بیٛاکھ مثال دِمہٕ ژوٚٹِس منٛز۔ ییٚتہِ اوس برونٛہہ مسلہٕ معراج، ییٚلہِ تُہۍ بوٗزِو، معراج منٛز چھُ اکھ واقعہ یِوان بیان کرنہٕ۔ حضرت نبی پاک صلی اللہ علیہ وسلم ییٚلہِ معراجس کھٔتۍ، حضور علیہ السلامس آو وننہٕ ژورن جاین، تُہۍ ؤسِو براق پٮ۪ٹھ بۄن، پٔرِو نماز۔ کٔژن جاین؟ ژورن جاین پٔرِو نماز۔ کٕم ژور جایہِ؟ پٔکِو حض برونٛہہ کُن، اَتہِ چھِ أکِس جایہِ یِوان بیت اللحم۔ یہِ کیٛازِ؟ دَپان اَتہِ ٲس تولُد صُبح سیدنا عیسیٰ نبی علیہ السلام۔ حضور صٲب وَنان اَتہِ پَر۔ کیٛازِ؟ حضور پَکان برونٛہہ کُن، ییٚتہِ پٔرِو نماز۔ یہِ کیٛاہ؟ یہِ چھُ طوٗرِ سینا، ییٚتہِ اوس حضرت موسیٰ مناجات کران رب المقدس۔ یہِ کیٛاہ بَنیٛاے؟ پٔکِو برونٛہہ کُن، اَتہِ پٔرِو نماز۔ ییٚتہِ چھِ أکِس مُقدس حضرت شعیب علیہ السلام سٕنٛز جاے، مدین۔ وإلى مدين أخاهم شعيبا۔ ییٚتہِ پٔرِو تُہۍ نماز۔ اور پتہٕ آو بیٚیہِ پٔرِو نماز۔ یہِ چھُ یثرب، تۄہہِ چھُو ییٚتہِ ہجرت کرٕنۍ۔ کوکُن؟ حضوٗرس کٔژ پھِرِ آیہِ کرنہٕ؟ ییٚلہِ یہِ حدیث یِوان بیان کرنہٕ چھُ، اکھ بوٚڑ بار عٲلم، یَس مےٚ ناو ووٚن، حافظ ابن قیم رحمۃ اللہ علیہ، یہِ اوس جبال العلم، اوہو، علمُک پہاڑ، علمُک پہاڑ۔ أمِس ییٚلہِ حدیث، دوٚپُن، حدیث چھی نہٕ۔ یہِ حدیث ییٚلہِ بٔڑۍ مولوین ووٚن چھی نہٕ، تہٕ پتہٕ کیٛاہ، پٔتِم کیٛاہ وَنان؟ تِم تہِ وَنان چھی نہٕ۔ ییٚلہِ بڑیو بٔڑۍ ووٚن چھی نہٕ، لۄکٹُک کیٛاہ ووٚن؟ چھی نہٕ۔ سٲری چھی نہٕ، چھی نہٕ، چھی نہٕ۔ ییٖتِس کالس آو سون لولوُک انور رحمت اللہ۔ ہے، دوٚپُن، مےٚ ہا چھُ بڑٕ تعجب ابن قیمس پٮ۪ٹھ، یہِ کیٛاہ وَنان چھی نہٕ کینٛہہ۔ خدا گواہ، صحاح ستن منٛز یُس زن نسائی شریف چھُ، تتھ منٛز ہا یہِ حدیث موجود۔ کتھ منٛز چھُ موجود؟ نسائی شریف منٛز چھُ حدیث موجود۔ یِمن ژورن جاین یُس زن نبیَن کیٛاہ کوٚر؟ قیام کوٚر، نماز پوٚر۔ کیٛازِ؟ اتھ اوس تقدس آمُت۔ اتھ اوس عبادت کرو نہٕ کینٛہہ، عبادت کرو صرف کس؟ ہاں، ییٚتہِ عبادت کرو صرف اللہ، منٛگو صرف حضرت اللہ، مددگار صرف اللہ، سورُے دِنہٕ وول حضرت۔ لیکن برکتس کرن ژٕ انکار۔ اور بخاری منٛز چھِ یِم روایت أزۍ موجود۔ اکہِ دۄہ آو اکھ صحابی اکھ، صحابی اکھ، أمِس اوس ناو حضرت عتبان رضی اللہ تعالیٰ عنہ۔ حضرت عتبان، بخاری منٛز چھِ روایت، خبر کٔژِ پھِرِ آمُت۔ یہِ اوس أکِس جایہِ نماز تہِ پرناوان۔ یہِ آو اَکہِ دۄہ، یا رسول اللہ، مےٚ حض گوٚمُت، بہٕ حض پرٕ ہا وۄنۍ گرے نماز۔ أمِس آیہِ کینٛہہ عذرات۔ نمبر اکھ عذر، یہِ گوٚو، أمِس گوٚو بدن موٚٹ پانس، پٔکِتھ اوس نہٕ ہٮ۪کان، أچھن گوٚو ڈِفیکٹ، وٕچھِتھ اوس نہٕ ہٮ۪کان۔ أمِس اوس پٮ۪وان مسجد نالہٕ پار کرُن، نالہٕ اوس منٛزٕ باگ یِوان۔ دوٚپُن، یا رسول اللہ، نالہٕ چھُم پار کرُن، اتھ چھُم نہٕ سۭتۍ تہِ آسان کینٛہہ، کُنہِ ساتہٕ چھُ آسان کیوٚم آسان، جانور آسان، بہٕ حض گژھٕ تکلیٖفس مُبتلا، بہٕ پرٕ گرے نماز۔ حضور علیہ السلام وٕچھ أمِس حالت، حضور دوٚپُس، ٹھیٖک، پر گرے نماز۔ ووٚنُن، یا رسول اللہ، بہٕ حض پرٕ گرِ نماز، لیکن یِتھ کٔنۍ پرٕ نہٕ بہٕ۔ دوٚپُن، اَدٕ؟ دوٚپُن، یا رسول اللہ، تُہۍ ییٖتو سون گرٕ۔ کیٛاہ ییٖتو؟ أتی پٔرۍتو أکِس کوٗنس منٛز نماز۔ تَتھ یی ہے تقدس تہٕ احترام، بہٕ آسہٕ تٔتی پران کیٛاہ؟ نماز۔ کیٛاہ ووٚن؟ نبی پاکن کوٚر، ہا، بدعتیا، بریلویا، گٔے کیٛاہ ژےٚ؟ مشرکا، نالایکا۔ حضور دوٚپُن، چلو، نیر بہٕ کَرٕ۔ کوٚرُکھ ڈیٹ مُقرر۔ کیٛاہ کوٚرُکھ؟ حضور آے، تَلا کَتھ جایہِ چھِ؟ یَتھ جایہِ یا رسول اللہ۔ أمۍ تھٲو جاے، میٛٲنۍ پیغمبر پٔر اَتہِ نماز۔ کیٛاہ پٔرٕن؟ زٕ رکٲژ نماز پٔرٕن۔ اور أمۍ چھِ مرنہٕ کِس دمس تانٮ۪تھ مستقل اَتہِ نماز۔ کٔمۍ پٔر؟ حضرت اتبان رضی اللہ، یہِ کَتھ منٛز چھُ موٗجوٗد؟ اور تُہۍ پٔرِو بخاری ہٕنٛز شرح ابن حجر عسقلانی رحمۃ اللہ علیہ، تُہۍ پٔرِو بخاری ہٕنٛز شرح بدر الدین عینی رحمۃ اللہ علیہ، تُہۍ پٔرِو مسلم شریف علامہ نووی رحمۃ اللہ علیہ، تِم چھِ وَنان نبی سٕنٛدِ بیٚہنہٕ سۭتۍ آو اَتھ منٛز تقدس، اور یَتھ جایہِ تقدس، تَتھ ہٮ۪کو أسۍ تبرک حٲصِل، عبادت نہٕ کینٛہہ، تبرک ہٮ۪کو یِمَن جایَن حٲصِل۔ غرض أسۍ چھِ وَنان یہِ، سون عقیٖدٕ چھُ یہِ، یِمَن جایَن چھِ یِوان تبرک، یِمَن چیٖزَن چھِ یِوان کیٛاہ؟ یوٚتُے یوت نہٕ کینٛہہ، اگر تُہۍ کٔرِو، گژھِ بیٚکہِ ساتہٕ مےٚ موضوع اکھ، نتہٕ میٲنۍ نبیَن یَتھ جایہِ اَتھٕ لگوو، دستِ پاک۔ کیٛاہ لگوو؟ ہاے، صاحب صٲب ٲسۍ اَتھ احترام کران۔ تَلہٕ سُہ واقعہ کٔرۍتو یاد، ژھۄٹرٲوِتھٕے وَنہٕ بہٕ۔ ییٚلہِ سُہ ابو محذورہ روٚٹ اَکہِ دۄہ حضوٗرَن۔ کُس روٚٹُکھ؟ ابو محذورہ۔ واقعہ چھُ بوٗزمُت تۄہہِ؟ یِمو چھُنا بوٗزمُت تۄہہِ؟ جلدی جلدی وَنہٕ بہٕ۔ حضوٗر علیہ السلام چھِ اَکہِ دۄہ یِوان سفرٕ پٮ۪ٹھ واپس۔ سفرٕ پٮ۪ٹھ چھِ واپس، ابو داؤدس منٛز چھِ رِوایت، تمام کِتابن منٛز چھِ قریب موٗجوٗد یہِ۔ یا حضوٗر آیہِ واپس، صاحب صٲب چھِ سۭتۍ، نمازِ ہُنٛد ٹایم گوٚو۔ نمازِ ہُنٛد ٹایم گوٚو تہٕ حضوٗرن ووٚن، "پٔرِو سا بانٛگ، نماز پَرو۔" صاحب صٲب گٔے تہٕ پٔرٕکھ بانٛگ۔ یُتھُے صاحب صٲب بانٛگ پٔر، اَتہِ ٲسۍ کٔٹۍ، کٲفرَن ہٕنٛدۍ کٔٹۍ لورٕ، نَو مَرٕ۔ کٔژ؟ نَو۔ یِمو ییٚلہِ وٕچھ بانٛگ، یِمو کھٔتۍ پَلو پٮ۪ٹھ، کَنیو پٮ۪ٹھ، لٔگۍ اَتھ بانٛگہِ نقل تُلنہِ۔ اللہ اکبر، اللہ اکبر۔ کَتھ لٔگۍ کَرنہِ؟ بانٛگہِ۔ بانٛگہِ نقل کَرُن۔ یہِ چھِ بانٛگ برونٛہہ پٮ۪ٹھ ٲسمٕژ کھران لوٗکَن۔ تَوَے چھِ وَنان، کٔرِو بانٛگے بنٛد۔ کیٛاہ وَنان؟ کُتہِ پٮ۪ٹھ یوٚت نہٕ کیٛاہ وَنان؟ بانٛگ پٔرِو، شیطان ژَلہِ نا اَمہِ سۭتۍ؟ کَمہِ سۭتۍ ژَلان چھِ؟ بانٛگہِ سۭتۍ۔ تِمَن اوس اَمہِ دۄہ تہِ کھران۔ صاحب صٲب وٕچھان چھِ، اَکھ چھُ یِم کٔٹۍ ایٖمان اَنان، بیٚیہِ چھا سٲنِس دیٖنَس مذاق کَران، بیٚیہِ چھا ہُہ کَران، یہِ کَران۔ صاحب صٲبَن کھٔژ خوٗنَس گرٛکھ، لیکِن کَرَن کیٛاہ؟ اَتہِ کُس چھُ؟ رحمت لِل۔ بہرحال ژوٚٹ یِمن، حضوٗرَن تہِ وٕچھ، نوٚمَن اَکھ کھوٚت بِچارٮ۪ن خوٗنَس گرٛکھ۔ حضوٗر صاحب ترٛاو أنِکھ رٔٹِتھ تِم کٔٹۍ۔ کیٛاہ أنِکھ؟ آرڈر لوگ تہٕ رٔٹِکھ۔ وۄنۍ کیٛاہ چھُ اَڑٮ۪ن خیال، یِمَن گژھِ کینِنٛگ شروٗع۔ ارے میون پیغمبر ما کَرِ کینِنٛگ؟ ہو میون پیغمبر ما کَرِ کینِنٛگ؟ بہرحال حضوٗر، او، تُہۍ ٲسوا سانہِ بانٛگہِ نقل کران کَٹیو؟ تَلا تۄہہِ منٛز کَس بٔڑ آواز؟ تۄہہِ منٛز کَس؟ بٔڑ آواز۔ روٚٹُکھ ابو محذورہ۔ وٕنۍ کَتہِ چھِ رضی اللہ تہٕ وٕنۍ چھُ ابو محذورہ۔ کیٛاہ چھُ وٕنۍ یہِ؟ ابو روٚٹُکھ حظ یہِ۔ دَپان یہِ پٔزۍ پٲٹھۍ مےٚ ٲس بانٛگ تہِ بٔڑ، مےٚ ٲس آواز تہِ۔ حضوٗرن وۄتھ پَر بانٛگ، پَر اللہ اکبر، اللہ اکبر۔ أمۍ پوٚر اللہ اکبر، تِکیٛازِ اَتھ ما اوس نیاے؟ مُشرِک تہِ ٲسۍ وَنان خۄدا چھُ بوٚڑ۔ دوٚپُن، پَر سا اشہدُ ان لا الہ۔ أمِس کَتہِ وَیہِ؟ نیاے اوس کَتھ پٮ۪ٹھ؟ أتھۍ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ ارے توحیٖدَس پٮ۪ٹھ چھُنا سورُے نیاے۔ کَتھ پٮ۪ٹھ؟ توحیٖدَس پٮ۪ٹھ چھِ بدنٲمی أتھۍ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ توحیٖدَس پٮ۪ٹھ۔ توحیٖد کیٛازِ وَنان؟ أمِس تہِ گوٚو یِہوٚے، بہٕ پَرٕ نہٕ یہِ کینٛہہ۔ حضوٗرن دوٚپ، پَرٕ یارٕ، کیٛاہ وَنان چھُ؟ ییٚلہِ أمِس گوٚو پَرٕ یاد، أمۍ پوٚر وارٕ، اشہدُ ان لا الہ الا اللہ، اشہدُ ان لا الہ۔ أمِس ووٚن، ہو، یہِ ما بَنیٛاو کُس؟ یہِ ما بَنیٛاو دیوبندی؟ یہِ ہا لوٚگ بَنہِ توحیٖد۔ کیٛاہ وَننہِ؟ توحیٖد۔ کیٛاہ لَگہِ نہٕ؟ حضوٗر بَڑِ پَرٕ۔ حضوٗرن دِژ کرٛٮ۪کھ، اَتھ آوازِ منٛز کیٛاہ اوس اثر؟ أمۍ کوٚر بَڑِ اللہ، اشہدُ ان لا الہ الا اللہ، اشہدُ۔ حضوٗرن پَر سا وۄنۍ اشہدُ ان محمد۔ ہے، ییٚمِس ما وَسہِ ہَٹہِ؟ أمِس ما وۄنۍ کیٛاہ وَسہِ؟ تِکیٛازِ مےٚ ووٚن ٲدۍ تہِ، توحیٖد مانَکھ، ٲخرت مانَکھ، پیغمبر مانہن نہٕ کِہیٖنۍ تہِ نہٕ۔ وما هم بمؤمنین، یہِ چھِ بے ایمان۔ یہِ کیٛاہ چھِ؟ أمِس نہٕ وَسہِ ہَٹے کہِ محمد چھُس مانُن پیغمبر، رسوٗل، یہِ کَتہِ مانہِ؟ ٹنٛڈ چھِ أتھۍ پٮ۪ٹھ، مکس منٛز چھِ أتھۍ پٮ۪ٹھ ٹنٛڈ۔ ییٚلہِ یہِ پھسیٛاو، دوٚپُن، بہٕ پھسیٛاس، پوٚر ہسا مےٚ اشہدُ ان محمد رسول اللہ۔ کیٛاہ پوٚرُم؟ اشہدُ ان۔ یُتھُے أمۍ یہِ پوٚر تہٕ پوٚرُن وارٕ وارَے ہٲبتَن۔ ہُتھ گوٚبر تَلا جِگر بَڑِ پَہنَس پَر۔ واہ، میٲنِس نبی سٕنٛز آوازِ منٛز کیٛاہ کڑک ٲس۔ دَپان، مےٚ پوٚر اشہدُ ان محمد رسول۔ بَڑِ پوٚر، بَڑِ پوٚر۔ پَتہٕ اوس بُتھِ اوس نہٕ ٹنٛڈٕ بَڑٕ اوس نہٕ تَتھ کینٛہہ۔ حی علی الصلاح، حی علی الفلاح۔ بہرحال گوٚو مسلہٕ۔ حضوٗرن ووٚننَس پَتہٕ، نہ، ابو محذورہ، کیٛاہ کران چھُکھ ژٕ؟ دَپان، أمۍ تُل دستِ پاک نبیَن، تھوٚوُن یِتھ کٔنۍ۔ وولُم یَپٲرۍ، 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 یَپٲرۍ۔ واہ، میٲنِس پیغمبرس ہتھ کیٛاہ چھِ دستِ پاک۔ یہِ چھِ وَنان پانے، مےٚ اوس باسان، کیٛاہ تہِ چھُم نیران أنٛدرٕ کَنۍ، کیٛاہ تہِ چھُم اَژان۔ یہِ چھِ أمِس نفرت نیران، ایمان اَژان۔ کُفر نیران، محبت اَژان۔ دَپان، یُتھُے دستِ پاک ترٛوو یوکُن، حضوٗر علیہ السلامن تُج کیٛاہ تام رۄپیہِ۔ ہتا ابو محذورہ، نہٕ ما گٔے ژےٚ ہدیہِ۔ وۄنۍ چھے پنٕنۍ مرضی، اگر گرٕ گژھکھ تہٕ توٗرۍ گژھ، اگر بیٚہکھ تہٕ مے سۭتۍ بیٚہو۔ بہٕ تھاوَکھ مُعزِن کٔرِتھ مکہ مکرمس منٛز۔ مکہ؟ ہے، دوٚپُن، بہٕ حظ گژھٕ تۄہے سۭتۍ، ہے، ژٕ نہ حظ بلاے، بہٕ حظ یِمہٕ کَتھ سۭتۍ؟ واہ، نگاہِ مردِ مومن سے۔ ییٚتہِ چھِ نگاہ مردِ مومن، یہِ چھِ ایمان بناون وول حضرت نبی پاک۔ وۄنۍ ترٛٲوتو مےٚ یَلہٕ۔ پَتہٕ چھِ سٲنِس شُراہِ حدیث لیکھان، مےٚ چھُ دَپان باسان، أمۍ یِژھ بانٛگ پٔر۔ دَپان حضوٗرَن ترٛوو أمِس اَتھٕ یَتھ دَستہِ پاک یَتھ جایہِ۔ ییٚلہِ یہِ مَس کاسان اوس، مَس ژَٹان اوس، یَتھ جایہِ اوس تھاوان ژھوٚگ موٗجوٗد، أمِس اوس ژھوٚگ زیوٗٹھ گوٚمُت۔ کٔمۍ دوٚپ، "ہو، یہِ ژھوٚگ کیٛاہ اوس؟ ہو، یہِ ژھوٚگ کیٛاہ اوس یوٗت؟ ژےٚ کیٛاہ مَس یَپٲرۍ یہِ؟" ہے، دوٚپمَس، "تۄہہِ چھُو نا پَتہ، اَتھ مَستَس پٮ۪ٹھ پیوٚمُت دَستہِ پاک حضرت نبی پاک۔" حضرت نبی پاک۔ خٲر، یہِ گژھِ موضوع بیٚکہِ سایڈٕ، مےٚ چھِ وَنان بدل مسلہٕ یہِ ہَن کہِ حضرت قرآن چھِ وَنان، "لا ترفعوا أصواتكم فوق صوت النبي"۔ تُہۍ مہٕ کٔرِو آواز بُلند کینٛہہ۔ یہِ چھُ روضہ پاکس پٮ۪ٹھ وُنہِ تہِ آواز لیکھِتھ۔ حضرت عمر فاروق سُنٛد واقعہ ووٚن مےٚ، تِم رٔٹۍ ہُم نفر، تِمن کَرے سکیننگ، لیکن ترٛٲیِن یَلہٕ، تِم پٔژھۍ ٲسۍ، لیکن ووٚننکھ آواز مہٕ کٔرِو بُلند۔ حضرت عائشہ صدیقہ، سۄ ٲس وَنان، "کیُل تہِ مہٕ کٔرِو بَڑِ بَڑِ ٹھُک ٹھُک کِہیٖنۍ، نبیَس گژھیو تکلیٖف۔" حضرت علی کرم اللہ تہٕ کوٚت اوس دروازٕ نِوان؟ دروازٕ اوس دوٗر نِوان، چھانہٕ تَتہِ بناو، یور ییٖزٮ۪ن، یِتھ کٔنۍ کٔرۍزٮ۪ن ٹھُک ٹھُک، تہٕ میٲنِس نبیَس واتہِ کیٛاہ؟ تَلہٕ حظ بیٛاکھ وٕچھتو تُہۍ۔ قرآن چھُ اَسہِ وَنان، "إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا۔" درود چھِ أسۍ پَران، چھا پَران أسۍ؟ درود بارس منٛز کیٛاہ چھُ سون عقیٖدٕ؟ حدیث کیٛاہ وَنان؟ حدیث وَنان، اگر تُہۍ میٲنِس روضس پٮ۪ٹھ درود پٔرِو، سلام پٔرِو، بہٕ چھُس سلام تہِ بوزان، درود تہِ بوزان۔ کُس بوزان؟ حضرت نبی پاک۔ اور اگر تُہۍ دوٗرِ سوٗزِو، مےٚ چھِ یِوان تور فایل واتناونہٕ تَس۔ واتناونہٕ۔ کُس وَنان؟ یہِ چھِ حدیث منٛز۔ تَلہٕ حظ، یُس زَن تَتہِ بوزِ، یُس تَتہِ بوزِ، یہِ کُس بوزِ؟ وُنہِ چھا شک ژےٚ اَتھ منٛز؟ وُنہِ چھا شک اَتھ بارَس منٛز؟ ژٕ وَنَکھ، یار، میون پیغمبر چھا بوزان کِنہٕ؟ یہِ چھِ حدیث، اگر دوٗرِ پٔرِو، فرشتہٕ چھِ تور واتناوان، اور اگر تَتہِ پٔرِو، پانہٕ چھِ بوزان حضرت نبی پاک۔ بلکہِ حافظ ابن تیمیہ ہیوٗ شخص، حافظ ابن تیمیہ ہیوٗ شخص، یَتھ بارَس منٛز لُکھ خبر کیٛاہ کیٛاہ وَنان چھِ، سُہ چھُ وَنان، مےٚ چھُ پوٚرمُت تَتھ، مےٚ چھُ تِم کٔرِتھ تٔمۍ سُنٛد نوٹ تَتھ منٛز لیکھِتھ، انڈرلاین کوٚرمُت۔ سُہ چھُ وَنان، واریاہ خۄش نصیٖب چھِ تِم، تِم کٔر یورٕ پننِس پیغمبرس سلام، "السلام علیک یا رسول اللہ۔" حضوٗرن دیُت تٔمِس سلامہِ ہُنٛد جواب، اور حضوٗر چھُ پرٛٮ۪تھ کٲنٛسہِ جواب دِوان۔ یوٚتام چھُنہٕ بوٚڑ مسلہٕ کینٛہہ، دَپان واریاہ خۄش نصیٖب چھِ تِم، یِم کوٚر یورٕ سلام، حضوٗرن دیُت اورٕ جواب، أمۍ بوٗز حضوٗرُن جواب۔ حضوٗرن تَلہٕ سلام کَس کَرَکھ؟ جواب کُس دی؟ کَس ہُنٛد جواب ژٕ بوزَکھ؟ کَس ہُنٛد؟ یِم چھِ احادیث، یِم چھِنہٕ اورٕ یورٕچ کَتھ کینٛہہ، اورٕ یورٕچ کَتھ کٔرٕے نہٕ مےٚ شاید اورٕ یُس زَن بہٕ وَنہٕ۔ خبر تۄہہِ آسہِ بوٗزمُت، بہٕ چھُس اَکہِ دۄہ مدیٖنہ پاک۔ مےٚ چھُ اَکھ واقعہٕ ووٚنمُت واریاہَن جایَن۔ بہٕ چھُس مدیٖنہ پاک۔ کَتھ منٛز؟ مدیٖنہ پاکَس منٛز چھِ بِہِتھ، یِم اللہ وٲلۍ آے۔ کٕم آے؟ یِمَن ما چھُ سۄکھ؟ یِمَن چھُنہٕ عیٖذ دۄہ تہِ سۄکھ، پوٗرٕ دُنیاہَس سۄکھ، چھُٹی۔ یِمَن چھِ توتہِ وَنان، بہٕ حظ چھُس چِلَس چَلان، بہٕ چھُس ترٛٮ۪ن دۄہَن۔ کیٛاہ چھُس ژٕ؟ یِمَن نہٕ سۄکھ، اور دیٖندارَس گژھِ نہٕ سۄکھ آسُن تہِ۔ ما گژھِ دیٖندارَس آسُن؟ ارے کُس عیٖد تہٕ بیٖز؟ اَسہِ حظ چھِ ٲخرتُک پَتہٕے کینٛہہ۔ وۄنۍ اوسُم پَران بشیٖر صٲب سون، کیٛاہ؟ ییٚلہِ زُوَس لَم لَمہٕ گژھِ، پَتہٕ وٕچھزِ کیٛاہ گژھِ۔ بہرحال، بہٕ حظ نیوٗ، دوٚپُکھ، ہے، اللہ وٲلۍ، اَسہِ کٔرٕس بیان۔ اَسہِ چھِ آز گشت۔ تَتہِ تہِ چھُنہٕ سۄکھ۔ کَتہِ؟ دوٚپُکھ، بیان کر۔ مےٚ دوٚپ، ہے، چلو، ٹھیٖک چھُ۔ مےٚ ووٚن، یوکُن بوٗزِو، مےٚ چھِ نماز۔ بہٕ چھُس آمُت نماز پرنہٕ خٲطرٕ، یا تُہۍ چھِو ییٚتی آسان۔ اَسہِ کَتہِ یی پَتہٕ کُس؟ اَسہِ یِنہٕ موقعہٕ پوقعہ کینٛہہ، بہٕ یِمو نہٕ کینٛہہ۔ دوٚپُکھ، ژٕ کیٛاہ وَنان؟ أسۍ گژھو عشاء پَتہٕ، عشاء پَتہٕ کُس نماز چھِ؟ وۄنۍ کیٛاہ بَنہِ؟ تھوٚوُکھ نہٕ عذر بنٛد کٔرِتھ۔ مےٚ دوٚپُس، چلو۔ یِمو تھٲو گٲڑۍ بٔڑ تیار تہٕ بہرحال درٛٲژ۔ یِم ٲسۍ مےٚ پَکناوان، پَکناوان، وَتہِ ٲسۍ وَنان، ہے، اَسہِ حظ چھِ نفرا اَکھ گٔیاو اَسہِ مدیٖنہ یونیورسٹی ہُنٛد مولوی صٲب تُل اَکہِ دۄہ سۭتۍ۔ سُہ نیوٗ کوٚت؟ سُہ نیوٗ اَسہِ 10 دۄہَن سۭتۍ۔ ہے، مُفتی صٲب مون، تٔمۍ حظ تُلۍ تفر اَسہِ۔ کیٛاہ تُلِن؟ تفر۔ سُہ کیٛاہ کَرو نہٕ أسۍ؟ سیوٚد تٔمۍ کٔرۍ أسۍ کیٛاہ خٲلۍ؟ تٔمۍ ووٚن، ہُہ تہِ خراب، یہِ تہِ خراب، یہِ تہِ غلط، ہُہ تہِ غلط، نہ چھِ 40 دۄہ، نہ چھِ 3 دۄہ، نہ چھِ کُس فضائل اعمال تہِ غلط، ہُہ تہِ غلط، یہِ کیٛاہ چھِ؟ دوٚپُن، تٔمۍ أنۍ أسۍ وٲرِتھ۔ آز حظ چھُ اَسہِ اوٚنمُت سُہ اور۔ کوٚت اوٚنمُت؟ وۄنۍ تَس سۭتۍ کٔرۍ ژےٚ کَتھِ رَژھا۔ مےٚ دوٚپُس، اچھا، حلوٕ گوٚو باقی مولوِیَن کھیوٚن۔ یِم چیٖز گٔے کَس حوالہٕ؟ اَتھ چھُ شٲعر وَنان، "إذا تكون كريهة أدعى لها، وإذا يحاس الحيس يدعى جندب۔" کہِ حلوٕ گوٚو بیٚیَن مولوِیَن کھیوٚن تہٕ یہِ گوٚوا مے کَرُن؟ مےٚ اوس مولانا عدنان صٲب سۭتۍ، مولانا عدنان صٲب ٲسۍ پَنٕنۍ۔ بہرحال گٔے أسۍ تہٕ نہ، اَتہِ اوس نہٕ سۭتۍ کینٛہہ، پَتہٕ رَلیو مولوی عدنان صٲب۔ اَتہِ حظ وٕچھ مےٚ سُہ بہرحال، لیکن مےٚ کٔر نہٕ تَس سۭتۍ کَتھا باتھا۔ اَسہِ چھُ آسان پَنُن پَتہٕ اَتھ، أسۍ پَکو پنٛنہِ حِساب۔ یہِ گوٚو، بہرحال گٔیَس بہٕ، دوٚپُن کیٛاہ، مےٚ دوٚپُن بہٕ چھُس یِمَن بدیٲنی صرف فٲضِل، ہُہ چھُس یہِ چھُس، تہٕ بہرحال مےٚ، بہٕ چھُس دیوبندُک فٲضِل۔ کُجا مدینہ یِن اورٕ سۭتۍ، کُجا دیوبند۔ اَہَن، اَسہِ چھِ پَنٕنۍ ندامت۔ بہرحال ووٚنمَس أمِس، مےٚ ہَس کِتاب جورا ہیٚنۍ کینٛژھا، تِم دِ مےٚ کِتاب جورا أنِتھ۔ اوس عربی بولان، شاندار عربی بولان۔ أسۍ تہِ ٲسۍ گاریو کنڈیو کینٛہہ نتہٕ کینٛہہ کرانٕے۔ گاریو کنڈیو ٲسۍ کینٛہہ نتہٕ کینٛہہ۔ تہٕ بہرحال دوٚپُن، ہے، صُبحَس یِمے بہٕ توٗرۍ، کَتھا باتھا کَرو تٔتی۔ مےٚ چھِ آسان، دوٚپُن، فلٲنۍ جایہِ سَمکھو شامَس، شامَن نماز پٔرِتھ۔ گوس بہٕ تہِ تہٕ درٛاے شامَن نماز پٔرِتھ تہٕ مولوی عدنان صٲب تہِ چھِ مےٚ سۭتۍ۔ یہِ تہِ آو، بیٖٹھۍ، کَتھا باتھا کَران چھِ۔ دوٚپُن، کُس کِتاب؟ مےٚ، یہِ چھِ کِتاب، یہِ چھِ کِتاب، یہِ چھِ کِتاب۔ أمِس ووٚن نہٕ مےٚ، اللہ والیو کٔر أمِس چٲنۍ شِکایت۔ اچھا، مےٚ کیٛاہ تِہُنٛد ٹۄنہٕ تُلُن پنٛنِس کَلَس؟ بہٕ کیٛاہ وَنہٕ أمِس یورَے؟ تہٕ بہرحال، مےٚ پیوٚو کیٛاہ تام تقاضہٕ، بہٕ تھٲے بہٕ مےٚ وضوٗ کٔرِتھ۔ بہٕ گژھٕ وضوٗ، أمۍ حظ وضوٗ کوٚر، أمۍ حظ ییٖتِس کالَس تُلمُت، اَتہِ گٔمٕتۍ نفر جورا جمع، تُلمُت تِمو سۭتۍ ٹاپِک۔ کُس ٹاپِک؟ یِہوٚے۔ تہٕ بہرحال مولوی عدنان صٲبَن کوٚر فون، ہے، جلدی یہِ تہٕ یہِ چھِ کیٛاہ تام کَتھ کَران۔ وۄنۍ أمِس چھُنہٕ پَتہ عدنان صٲبَس دٔلیٖلہ کیٛاہ، یہِ چھُ بِچور خاموشی۔ بہرحال بہٕ آس تہٕ کوٚر جلدی أمِس، ؤنۍ تو کیٛاہ دٔلیٖل؟ دوٚپُن، ہے، بہٕ وَنَے یور، بہٕ اوسُس اوترٕ نیوٗمُت اللہ والیو 10 دۄہَن سۭتۍ، تِمَن تُلیو مےٚ تَفَر۔ یہِ چھُ اورَے وَنان، کُس؟ تِمَن تُلیو مےٚ تَفَر۔ وۄنۍ کٔمۍ تہِ کوٚر شروٗع؟ مےٚ، اچھا، مےٚ جان کوٚرتھکھ۔ مےٚ ووٚن، بہٕ سٲری ہُہ چھِ، یہِ چھِ، یہِ چھِ، یہِ چھِ تہٕ ہے، فضٲیِل اعمال، کیٛاہ تام خامہ خواہ کِتابہ۔ تو مےٚ، اچھا، یہِ وَن تہٕ مےٚ ژٕ، فضائل اعمال چھِ پٔرمٕژ؟ ہے، اَدٕ کیٛاہ؟ دوٚپُن، تَتھ منٛز چھِ تِتہِ شرکہٕ لیکھِتھ، اللہ کی پناہ۔ کیٛاہ چھِ لیکھِتھ تَتھ منٛز؟ شرک۔ ہے، شرک حظ، ہُہ حظ، یہِ حظ، کیٛاہ تام پریشٲنی حظ۔ مےٚ، ژٕ وَن تہٕ اَکھ کَتھ، جگر پھلیا، شہر کے شوٗشا، ژٕ وَن تہٕ مےٚ ساروی کھۄتہٕ زیادٕ یُس زَن غلط واقعہ چھِ کیٛاہ تَتھ منٛز؟ یُس زَن ساروی کھۄتہٕ زیادٕ غلط، تَتھ کَرو أسۍ غور أسۍ۔ یُس زَن ساروی کھۄتہٕ باسہِ کیٛاہ واقعہ چھِ تَتہِ غلط، تَتھ پٮ۪ٹھ کَرو أسۍ غور۔ دوٚپُن، تَتھ منٛز حظ چھُ سورُے غلط۔ مےٚ، نا، ژٕ وَن ساروی کھۄتہٕ غلط کیٛاہ چھِ؟ دوٚپُن، ہے، تَتھ منٛز چھِ لیکھِتھ، گۄڈٕنِکِس جلدَس لاسٹَس منٛز کُس تام بُزرگ ٲے، تٔمۍ پوٚر مےٚ نبی پاک صلی اللہ علیہ وسلم روضس پٮ۪ٹھ نعتِ شریٖف۔ کیٛاہ پوٚر نَے؟ نعتِ شریٖف۔ اور تٔمۍ ہسا ووٚن مےٚ شوق، یا رسول اللہ، تَلہٕ حظ دستِ پاک کٔرۍتو نٮ۪بر، بہٕ کَرٕ ہا بوس، بہٕ کَرٕ ہا یِمَن اَتھٕ۔ دستِ پاک درٛاے، دستِ پاک، أمۍ کوٚر نَے بوس تَس۔ تَلہٕ سا وَن، یوٗت بوٚڑ سیٖمٹھا کٔرِتھ چھِ، ییٖژ بٔڑ قبر چھِ، پردٕ اَپٲرۍ کیٛاہ نیرِ کیٛاہ؟ دستِ پاک۔ کیٛاہ ووٚن؟ کیٛاہ ووٚن؟ وَنان یُتھُے بہٕ، اچھا، یِہوٚے چھا زیادٕ؟ مےٚ اَتھ کوٚرتھا ژےٚ زانٛہہ غورا پورا؟ دوٚپُن، نہ، یہِ چھُ غلط۔ یہِ گوٚو سون معیار۔ کُس معیار؟ مےٚ آو عقلہِ منٛز غلط، یہِ چھُ کیٛاہ سورُے؟ غلط۔ بس عقلہِ مون، بس عقلہِ سۭتۍ فٲصلہٕ۔ مےٚ دوٚپ، جُگر، بہٕ زَن دِمہٕ ہا اَتھ جواب ژےٚ۔ دوٚپُن، دِ حظ۔ مےٚ دوٚپ، قرآن سۭتۍ کِنہٕ حدیٖث سۭتۍ؟ دوٚپُن، حدیٖث سۭتۍ۔ وَنُن کیٛاہ اوس گۄڈٕ؟ قرآن سۭتۍ۔ بس، توٚرُو تۄہہِ فِکرِ۔ کَمہِ سۭتۍ؟ مےٚ دوٚپ، اَدٕ حدیٖث سۭتۍ بوز۔ مےٚ دوٚپ، یہِ چھُ مسلہٕ سہل۔ معراجُک واقعہ چھُ یا پتہ؟ اہن حظ۔ مےٚ دوٚپ، میون نبی پاک صلی اللہ علیہ وسلم درٛاو۔ تۄہہِ چھُو پتہ واقعہ چھُ یِوان؟ کَتہِ پٮ۪ٹھ درٛاو؟ مکہ مکرمہ پٮ۪ٹھ، مسجد حرام پٮ۪ٹھ۔ سبحان الذی اسری بعبدہ لیلا من المسجد الحرام الی المسجد، مسجد حرام پٮ۪ٹھ کوٚت وٲتۍ؟ مسجد اقصاہس پٮ۪ٹھ۔ مسجد اقصیٰ پتہٕ کھٔتۍ سدرۃ المنتہیٰ، ثم دنا فتدلی فکان قاب قوسین او ادنیٰ۔ کوٚت وٲتۍ میون پیغمبر نازنین صلی اللہ علیہ وسلم؟ تہِ چھُنہٕ وَنُن مےٚ کینٛہہ تہِ نہٕ۔ نبی پاک صلی اللہ علیہ وسلم ییٚلہِ مسجد اقصاہس منٛز آے، مسلم شریف کھوٗلِو، تَتھ منٛز چھُ تفصیٖلی واقعہ۔ معراجُک بہتریٖن واقعہ چھُ بیان کوٚرمُت امام مسلمن۔ معراجُک بہتریٖن واقعہ چھُ بیان کوٚرمُت کٔمۍ؟ امام مسلم رحمۃ اللہ علیہ۔ امام مسلم وَنان چھِ، حضور وَنان، بہٕ ژاس مسجد اقصاہس منٛز، اَتہِ ہُپٲرۍ اَکھ کُس تام نماز پَران، بیٛاکھ نماز پَران، بیٛاکھ نماز پَران، بیٛاکھ نماز پَران۔ ہے، لُکن نماز پَران، نماز پَران، الگ الگ نمازا پَران۔ بہرحال، اَتہِ حظ کٔر مےٚ جبریٖلن، دوٚپُن، کھس حظ ہیوٚر کُن مُصلّاہَس پٮ۪ٹھ۔ کیٛاہ کھسہٕ؟ بہٕ کھوٚتُس ہیوٚر تہٕ مےٚ پٔرنوو نماز۔ مےٚ پٔرنوو کیٛاہ؟ نماز۔ پٔتۍ کِنۍ تمام پیغمبرن مقتدی بٔنِتھ۔ پٔتۍ کِنۍ کیٛاہ؟ تمام پیغمبرن مقتدی۔ میون پیغمبر پرناوان تِمن نماز۔ توے آو میٲنِس پیغمبرس آو ناو تہٕ امام الانبیاء۔ دوٚپُن، آ، یہِ چھُ تہٕ یہِ۔ مےٚ زِ لالہٕ پھلیا، چانہِ سوالُک جواب درٛاو حدیث منٛزٕے۔ ییٚلہِ سورُے پیغمبر ہیٚکہِ نٮ۪بر نیٖرِتھ، اکھ دستِ پاک نیرِ نا نٮ۪بر؟ تی چھس؟ ییٚلہِ سورُے پیغمبر نیرِ، ارے حضوٗرن پرنٲو نماز، روحن پرنٲو نا کِنہٕ ہُمن؟ تَتھ چھِ باضٲبطہٕ تعارُف گوٚو۔ آدم کوٚر پنُن تعارُف نبی علیہ السلامن۔ اور حضرت ابراہیمن کوٚر پنُن تعارُف، اسماعیلن کوٚر پنُن تعارُف، عیسیٰ نبی علیہ السلامن کوٚر پنُن تعارُف، تمامو کوٚر پنُن تعارُف۔ اوس کُس تتہِ؟ روح ٲسا کِنہٕ جسم، کِنہٕ سورُے اوس؟ سورُے اوس موٗجوٗد۔ روح تہِ اوس، جسم تہِ اوس۔ تَلہٕ حض وَن مےٚ، تَلہٕ لالہٕ مےٚ، تَلہٕ ژٕ کر غور۔ ییٚلہِ سورُے جسم درٛاو، اتھ دستِ پاک ہیٚکہِ نہٕ۔ ہاں، عقیٖدٕ چھُ وَنُن یہِ، عقیٖدٕ چھُ تھاوُن یہِ ہان، دستِ پاک کڑن وول تہِ حضرت اللہ۔ اجازت چھُ رۄب سُنٛد ضوٚرتھ۔ اور مسجد اقصیٰ ہس منٛز جمع کرن وول حضرت اللہ۔ حضور علیہ السلام کھٔتۍ ہیوٚر، آسمانو پٮ۪ٹھ گوٚو ملاقات۔ گۄڈٕنِکِس منٛز حضرت آدم علیہ السلام، دوٚیمِس حضرت عیسیٰ نبی علیہ السلام، ترٛیٚیِمِس منٛز حضرت یونس علیہ السلام، ژوٗرِمِس حضرت ادریس علیہ السلام، پٲنٛژمِس حضرت ہارون علیہ السلام، شیٚیِمِس منٛز حضرت موسیٰ نبی علیہ السلام اور سٔتمِس حضرت ابراہیم نبی علیہ السلام۔ یہِ چھُ حدیث بخاری منٛز موجود۔ تَلہٕ حض تَتہِ کیٛاہ چھُ؟ روح چھا کِنہٕ جسم چھُ؟ ارے، یہِ حدیث ما چھُ آمُت؟ یُتھُے حضور علیہ السلام ژاے گۄڈٕنِکِس آسمانس، نفر اوس ہُہ ڈکھ دِتھ بِہِتھ۔ أمۍ ووٚننس جبریل، تَلہٕ حض أمِس کر سلام۔ دوٚپُس، یہِ کُس؟ دوٚپُن، گٔے بابہٕ۔ بابہٕ صٲب، کُس چھُ اَسہِ؟ کُس بابہٕ صٲب؟ حضوٗرن کٔر سلام، السلام علیکم۔ أمۍ ووٚن، وعلیک السلام یا بنی، گوٚبرِ وعلیکم السلام۔ کیٛاہ کوٚرنس؟ ہُمو کوٚر سلام بُتھِ، تِمو دیُت وعلیکم السلام یا اخ الصالح، یا نبی صالح۔ سانہِ رٕتہِ بایہِ، رٕتہِ۔ ابراہیم تہِ ووٚن، وعلیک السلام یا بنی، گوٚبریا سلام۔ گوٚبریا کیٛاہ؟ تَلہٕ یہِ سلام۔ اور تَمہِ پتہٕ وٕچھتو بخاری منٛز روایت کہِ حضور علیہ السلام ییٚلہِ واپس آے، ابراہیم علیہ السلامن کوٚر رخصت اور پتہٕ ووت حضرت موسیٰ علیہ السلامس نِش۔ موسیٰ نبینا علیہ السلامن کیٛاہ ووٚننس؟ کیٛاہ حض ووٚنوٕ رۄب سٕنٛدِ طرفہٕ؟ رۄب سٕنٛدِ طرفہٕ کیٛاہ ووٚنُن؟ دوٚپُس، مےٚ حض دیُتُکھ فلٲنۍ فلٲنۍ بیٚیہِ 50 نماز۔ تی چھا؟ 50۔ حضوٗرن کیٛاہ ووٚننس؟ ہے موسیٰ، دوٚپُن، ہتہٕ حض دۄن نماز آسہٕ مےٚ زٕے نماز اُمتس، تِمو پرِ نہٕ مےٚ سیوٚد سیوٚد کِہیٖنۍ تہِ نہٕ۔ ژےٚ کتہِ ماننَے 50؟ ژےٚ کتہِ ماننَے؟ نَیہِ پھِرِ سوٗز سیدنا موسیٰ نبینا علیہ السلامن واپس۔ کُس؟ حضرت نبی پاک۔ پانٛژھ پانٛژھ نماز گٔے معاف۔ پتہٕ روزِ کٔژ؟ پتہٕ وَنیٛاو موسیٰ ہن، دِ حض بیٛاکھ راوُنٛڈا۔ کیٛاہ دِ بیٛاکھ راوُنٛڈا؟ حضرت خدا نبی دوٚپُن، یا نا وَنان گژھٕ نہٕ بہٕ۔ ہو اَتہِ ہا پانٛژھ پانٛژھ گژھان معاف، یِم تہِ گژھان، مےٚ کیٛاہ روٗد پتہٕ؟ مےٚ نا روٗد نہٕ۔ تَلہٕ حض یہِ یوٗت یہِ مُلاقات، یوٗت یہِ گژھُن تہٕ یُن، یوٗت یہِ وَنُن تہٕ دَپُن، یہِ کَس گژھِ؟ تَلہٕ حض، وۄنۍ کَتہِ چھِ پیغمبر؟ چھِ حض زِندٕ؟ اَمہِ کھۄتہٕ بوٚڑ، مےٚ حض کوٚر تھوٚک اورٕ اَتھ پٮ۪ٹھ، دوٚپُن، نہ، مےٚ چھُنہٕ اَمہِ رنٛگہٕ سوٗنٛچمُتُے کینٛہہ۔ اَمہِ رنٛگہٕ کیٛاہ چھُنہٕ؟ مےٚ حض وۄنۍ سوٗنٛچ نہٕ اَمہِ رنٛگہٕ۔ تَلہٕ حض، اگر نہٕ کٲنٛسہِ کانٛہہ دٔلیٖل یی سَمجھَس منٛز، کٕہٕنۍ چھُنہٕ حیات النبی چھُنہٕ أمِس دٔلیٖل سَمجھنٕچ ضروٗرت کینٛہہ۔ معراجُکُے واقعہ آسہِ تٔمِس یاد۔ اور یُتُے آسہِ تٔمِس یاد، حضور علیہ السلامن کٔر مسجد اقصیٰ ہس منٛز تمام انبیاہن امامت اور تمام انبیاء ٲسۍ پٔتۍ کِنۍ۔ ژےٚ گٔے نہ حض حیات النبیُک مسلہٕ حل؟ حیات النبی نہٕ، حیات الانبیاہُک مسلہٕ گٔے ژےٚ۔ کیٛاہ گوٚو حیات ال؟ بخاری منٛز چھِ روایت، مشکات منٛز چھِ حدیث، قریب قریب تمام حدیثن کتاب منٛز چھِ حدیث موجود۔ حدیث چھُ موجود۔ اَکہِ دۄہ گوٚو حضرت آدم تہٕ حضرت موسیٰ ہس مُلاقات۔ کس گوٚو؟ حضرت آدم نبینا علیہ السلام تہٕ حضرت موسیٰ ہس۔ دٔلیٖل چھِ واریاہ، بہٕ چھُس تِم کران یِم زن تۄہہِ سمجھس منٛز تہِ یی، زیادٕ گوٚب گژھن نہٕ سمجھس۔ نتہٕ چھُنہٕ تیوٗت بوٚڑ مسلہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ حیات النبی وُنہِ تہِ مانو نہٕ حیات النبی یس کیُتھ۔ اور یِہوٚے جسمِ اطہر کُس؟ جسمِ اطہر یُس زن اوس، سُے چھُ تتہِ کیٛاہ؟ تٔتھۍ سۭتۍ چھُ روحس تعلق۔ تٔتھۍ سۭتۍ چھُ روحُک تعلق۔ ژٕ چھُکھ یورٕ سلام کران، میون پیغمبر چھُ ژےٚ تتہِ جواب دِوان۔ اور حافظ ابن تیمیہ رحمۃ اللہ فرموو کہِ واریاہ خوش نصیب تِم، حضوٗر، أمۍ کوٚر سلام، حضوٗرن دیُت جواب، أمۍ بوٗز تسُنٛد جواب سلام۔ حضرت موسیٰ تہٕ حضرت آدمس گوٚو اکہِ دۄہ مُلاقات۔ یُتھُے مُلاقات گوٚو، حضرت موسیٰ اوس جلٲلی، جلیل القدر پیغمبر اوس۔ دوٚپمَس، "بابا، تُہۍ چھِوا آدم؟" دوٚپمَس، "آ۔" "رۄبَن بنووُکھ پننہِ دستِ پاک؟" دوٚپمَس، "اہن حض۔" پتہٕ ووٚن فرشتن أمِس، "کٔرِو سجدٕ۔" دوٚپمَس، "اہن حض۔" پتہٕ ترٛوونکھ رۄبَن جنتس منٛز؟ دوٚپمَس، "اہن حض۔" پتہٕ ووٚنُے رۄبَن، "کر عٲش جنتس منٛز؟" دوٚپمَس، "اہن حض۔" دوٚپمَس، "ژٕ وَن تہٕ مےٚ۔" پتہٕ بیانے رۄبَن، "اکھ کُل مہٕ کھے، ژےٚ اوسُے یوٗت سورُے جنت، کیٛازِ کھیوتھ یہِ أسۍ ژھٕنِتھ نٮ۪بر کٔڑِتھ؟" کٔمۍ ووٚن؟ حضرت کس ووٚنُن؟ حضرت آدم نبی اسلام۔ بہرحال، نیٚچوٗ چھُ توٚتُے۔ ببن ووٚنُس، "ہتہٕ حض، تُہۍ چھِوا گوٚبُر موسیٰ؟" دوٚپمَس، "اہن حض۔" "رۄبن دِژ نہٕ یا تورات؟" دوٚپمَس، "اہن حض۔" "تٔمۍ بنووُکھ نا کلیم اللہ؟" دوٚپمَس، "اہن حض۔" "طورس پٮ۪ٹھ ٲسِو نا مناجات کران؟" "اہن حض۔" "تورات چھِ نا سٲرٕے پٔرمٕژ؟" "اہن حض۔" دوٚپنَس، "تورات کر لیٚچھ رۄبن؟ میانہِ زینہٕ برونٛہہ کِنہٕ پتہٕ؟" دوٚپمَس، "تُہنٛدِ زینہٕ برونٛہہ چھُ آمُت لیکھنہٕ۔" دوٚپُن، تَتھ اوس گۄڈَے لیکھِتھ، "وعصى آدم ربه فغوى"۔ آدم کھیٚیہِ کُل۔ آدم کھیٚیہِ؟ دوٚپمَس، "اہن حظ۔" دوٚپُن، "یہِ رۄبَن گۄڈَے تہِ اوس مےٚ لیوٚکھمُت، ژٕ کَتھ مےٚ تَتھ پٮ۪ٹھ رَٹان؟ تَتھ پٮ۪ٹھ کیٛاہ؟" حدیث منٛز چھِ آمُت، حضرت آدمَن زیوٗن۔ آدمَن؟ وۄنۍ چھِنہٕ تَتھ سۭتۍ بحث کَرٕنۍ کینٛہہ۔ تَلہٕ حظ، یہِ مُلاقات ییٚتہِ گوٚو۔ مُلاقات؟ أسۍ وَنو، آدم سٕنٛدِ زمانہٕ منٛز گوٚو موسیٰ، موسیٰ اوس نہٕ زامتُے۔ موسیٰ اوس نہٕ زامتُے۔ یہِ پیٚیہِ مانُن، موسیٰ سٕنٛدِ زمانَس منٛز گوٚو مُلاقات۔ کَس منٛز وَنو؟ اور آدم آو زِندٕ، آدم آو برونٛہہ کَنہِ ہاونہٕ، کَس آو نہٕ؟ یا زِندٕ اوسُے، یہِ آو برونٛہہ کَنہِ پیش، کَر أمِس سۭتۍ کیٛاہ تُہۍ؟ مُلاقات کَر۔ تَلہٕ اَمہِ کھۄتہٕ بٔڑ دٔلیٖل کیٛاہ بَنہِ؟ ژٕ چھُکھا وَنان حیات النبی، ژٕ کَر عنوان حیات الانبیاء علیہم السلام۔ اَمہِ کھۄتہٕ یہِ چھُ صحیح حدیث، چھُنہٕ کانٛہہ یُتھ اورٕچ تورٕچ حدیثا کینٛہہ، یَتھ زَن تۄہہِ اَتھ منٛز سَمجھنَس منٛز پریشٲنی گژھِ۔ بیٛاکھ حدیث دِمہٕ بہٕ جلدی جلدی۔ تَلہٕ سَمجھ ژٕ میون کَتھ۔ حضور علیہ السلام چھِ ییٚمہِ دُنیا تشریٖف نِوان۔ تِم چھِ تٔتھۍ حجرِ پاکَس منٛز یِوان کیٛاہ کرنہٕ؟ دفن۔ تٔتھۍ منٛز چھِ یِوان کرنہٕ۔ تَمہِ پتہٕ چھِ تَتھ جایہِ دفن گژھان سیدنا حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تَمہِ پتہٕ چھِ ترٛیٚیِم نفر سیدنا عمر۔ حضرت ابو بکر رضی اللہ عنہ۔ ترٛیٚیِم۔ دوٚیِم چھُنہٕ حض حضرت؟ دوٚیِم گوٚو ابو بکر، ترٛیٚیِم عمر فاروق سُنٛد واقعہ چھُ بخاری منٛز، یِتھ پٲٹھۍ بخاری منٛز۔ بخاری منٛز چھِ واقعہ لیکھِتھ کیٛاہ؟ سیدنا عمر فاروق ییٚلہِ زخمی آیہِ کرنہٕ، زیوٗٹھ حدیث، زیوٗٹھ حدیث، طویل حدیث بخاری منٛز، دۄن صفن قریب۔ عمر فاروق گٔے زخمی۔ ییٚلہِ عمر فاروق زخمی گٔے، عمر فاروق چھِ ترٛیش ترٛاوان، یہِ چھِ زخمہٕ مٔنٛزۍ نیران۔ أمِس چھِ شربت دِوان، یہِ چھِ زخمہٕ مٔنٛزۍ نیران۔ یقیٖن گوٚو عمر فاروق چھُنہٕ بچن وول۔ بہرحال گوٚو صحابہٕ سب گٔے پریشان حٲلی، گٔے سٮ۪ٹھاہ پریشان حٲلی، امیر المومنین گوٚو زخمی۔ سیدنا عمر فاروقس چھِ أمِس ساروی کھۄتہٕ زیادٕ فِکر۔ أمۍ اوٚن پنُن نیٚچوٗ بُلٲوِتھ عبداللہ رضی اللہ تعالیٰ۔ حضرت عبداللہ گوٚو سُہ صحابی، یوکُن بوزیو، سُہ صحابی۔ بخاری منٛز چھِ دۄن صفن رِوایت۔ کٔژَن؟ زیچھن دۄن صفن منٛز چھِ رِوایت۔ یہِ عبداللہ یوٗت اوس عاشق۔ میون پیغمبر نازنین صلی اللہ علیہ وسلم ییٚلہِ مکہ پٮ۪ٹھ مدینہ، مدینہ پٮ۪ٹھ مکہ سفر ٲسۍ کران، سفرٕ کہِ دوران میون پیغمبر یتھ جایہِ بیہوان اوس، اچانک، یتھ جایہِ نماز اوس پران، اچانک، یتھ جایہِ آرام ٲسۍ کران، اچانک، یتھ جایہِ پیشاب ٲسۍ فرماوان، اچانک، یتھ جایہِ وضو ٲسۍ فرماوان، اچانک، یتھ جایہِ گُر ٲسۍ بیہناوان، اوٗنٹ بیہناوان، اچانک۔ عبداللہ اوس سۭتۍ آسان۔ عبداللہ کُس؟ عبداللہ بن عمر۔ عبداللہ بن عمر، عمر فاروق سُنٛد کُس؟ نیٚچوٗ، صاحبزاد، فرزند۔ ییٚلہِ حضوٗر علیہ السلام سٕنٛدِ پتہٕ یہِ اَپٲرۍ سفر کرِ ہے، کَپٲرۍ؟ اَپٲرۍ سفر کرِ ہے یِمو جایو کِنۍ، یَپٲرۍ مکہ پٮ۪ٹھ مدینہ۔ زورٕ اوس تَتھ جایہِ بیٚہوان، یَتھ جایہِ میون پیغمبر اوس بِہِتھ آسان۔ زورٕ اوس اَتھ جایہِ شۄنٛگان، یَتھ جایہِ پیغمبر اوس آسان شۄنٛگِتھ۔ زورٕ اوس اَتھ جایہِ پیشاب کران، چاہے أمِس پیشابُک تقاضہٕ تہِ اوس نہٕ، توتہِ اوس کران پیشاب۔ زورٕ اوس اَتھ جایہِ آرام کران، یَتھ جایہِ نبی پاک صلی اللہ علیہ وسلم اوس آسان یہِ کوٚرمُت حظ۔ ہر چیٖز بخاری منٛز چھِ دۄن صفن پٮ۪ٹھ یہِ تفصیٖل برابر لیکھِتھ۔ یہِ اوس عاشق کُس؟ حضرت عبداللہ ابن۔ عجیٖب غریٖب صوٗرت حالس منٛز، عجیٖب غریٖب صوٗرت حال۔ وۄنۍ چھُ مےٚ وَنُن یان، أمۍ اوٚن بُلٲوِتھ نیٚچوٗ گوٚبُر فرزند، دوٚپنَس، گوٚبُر، دِلس منٛز چھِم تمنا، سٮ۪ٹھاہ بٔڑ تمنا۔ أزگرن کُس تمنا گژھِ آسٕنۍ؟ ہَنہٕ باقی واہ یِمن تمنا۔ دوٚپنَس، عبداللہ، دِلس منٛز چھُم تمنا، بہٕ گژھٕ ہا دفن گژھُن نبی سٕنٛدِ پایہِ مُبارکن تل۔ مےٚ چھُم تمنا، بہٕ گژھٕ کَتھ جایہِ دفن گژھُن؟ نبی سٕنٛز کَتھ تل؟ یہِ کُس کران تمنا؟ یہِ کُس کران تمنا؟ سیدنا عمر فاروق۔ تس تہِ وَنکھا ژٕ مُشرِک، تس تہِ وَنکھا ژٕ بدعتی، تہِ وَنکھ، کرکھٕ جُرت؟ حضرت عمر فاروق چھُ سُہ، میٲنۍ نبیَن ووٚن، یَپٲرۍ میون عمر پَکہِ، شیطان ہیٚکہِ نہٕ یَپٲرۍ پٔکِتھ کِہیٖنۍ تہِ نہٕ۔ میٲنۍ نبیَن فرموو، میون عمر فرشس پٮ۪ٹھ کانٛہہ سُہ چیٖز سونٛچان، عرشہِ وول خدا تَمی مُطٲبِق حُکم نٲزِل کران۔ تٔمۍ سٕنٛدِ مُطٲبِق، بخاری منٛز چھِ لیکھِتھ، موافقات عمر، عمر چھُ بۄنہٕ سونٛچان، عرشہِ وول خدا چھُ تَمہِ مُطٲبِق حُکم نٲزِل کران۔ جلال الدین سیوطن چھِ قریب 21 چیٖز جمع کٔرمٕتۍ۔ تِم عمر فاروقن سوٗنٛچ فرشس پٮ۪ٹھ، خدایَن کوٚر تَمی مُطٲبِق حُکم عرشہِ پٮ۪ٹھ نٲزِل۔ امام بخارین کٔرۍ ترٛےٚ چیٖز بیان، جلال الدین سیوطی، شاہ ولی اللہ محدث دہلوی، تِمو کٔرۍ قریب 21 چیٖز بیان۔ وۄنۍ ترٛٲیتو یَلہٕ۔ کیٛاہ چھِ تمنا میٲنِس عمرس؟ ہے، بہٕ گژھٕ ہا نبی پاک سٕنٛز پایہِ مُبارکن تل دفن۔ دوٚپُن، گوٚبُر، نیر وَن ماجہِ سلام۔ نیروَن ماجہِ۔ موج گٔے ساروی کھۄتہٕ موج حضرت عائشہ سۭتۍ۔ تس وَن میانہِ طرفہٕ سلام۔ اور بیٚیہِ وَنس، عمر سٕنٛز تمنا چھِ نبی سٕنٛدِ پایہِ مُبارکن تل گژھِ دفن۔ عمر عبداللہ وَنان، بہٕ گوٚوُس دَوان دَوان، اَتہِ وُچھ مےٚ موج وَدان، وَدان، اوٚش ہاران۔ عمر گوٚو شہیٖد، عمر گوٚو زخمی، وۄنۍ کیٛاہ بَنہِ؟ کٔرنَس سلام، دوٚپنَس، گوٚبُر، ژٕ کیٛازِ آمُت؟ خٲرٕے؟ دوٚپُس، بہٕ حض سوٗزمُت بابہٕ صٲبُن، امیر المومنیٖنَن۔ تِمَن حض چھِ دِلَس منٛز خیال، بہٕ گژھٕ ہا دفن گژھُن نبی سٕنٛدٮ۪ن پایَن مُبارکَن تَل۔ عائشہ کڑان زیوٗٹھ شاہ تراوان، ووش تراوان۔ دوٚپُس، عبداللہ، ہو، یہِ حض تھٲوٕن مےٚ یہِ جاے پانَس خٲطرٕ۔ کَس خٲطرٕ؟ لیکن عمرس چھِ خٲہِش، عمر فاروق سٕنٛز خٲہِش یی نہٕ رد کرنہٕ۔ نیر وَن سا، نیر وَن سا، نیر وَن سا، ماجہِ دیُت نہٕ اجازت۔ ماجہِ دیُت نہٕ کیٛاہ؟ غور کٔرِو۔ کَس چھِ تمنا یہِ؟ سُہ کیٛاہ وَنان، یہِ کیٛاہ گژھِ آز؟ یہِ کیٛاہ گژھِ؟ ارے، یہِ کیٛاہ گژھِ؟ یِہوٚے سوال کوٚرُکھ اَکہِ دۄہ دیوبندُک یُس زَن بانی اوس، مولانا محمد قاسم نانوتوی رحمتہ اللہ علیہ۔ تٔمِس اوس اکھ خٲدِم، اکھ اَن پَڑھ خٲدِم۔ سُہ اوس تٔمِس اَتہِ کوٚرنَس سوال، اے حضرت پیٖر صٲب، مےٚ ؤنۍ تو مسلہٕ، لُکھ چھِ وَنان بہٕ گژھٕ ہا پھلٲنۍ جایہِ بُزرگَس نِش دفن گژھُن۔ بُزرگ نِش کیٛاہ گژھُن دفن؟ میٛٲنۍ قبر کَتہِ گژھِ بَنٕنۍ؟ بُزرگ نِش۔ أمِس سۭتۍ کیٛاہ فٲیدٕ؟ اگر یہِ رُت اوس، یہِ ترٛٲوتون فرعون سٕنٛدِ قبرِ منٛز، پریشٲنی کیٛاہ چھِ؟ اگر یہِ بد اوس، یہِ ترٛاوتن پیغمبر سٕنٛدِ قبرِ منٛز، پریشٲنی کیٛاہ چھِ؟ اَنے، تَتہِ کَتہِ حِساب؟ عملن۔ یہِ چھُ تیُتھ سوال، یہِ اوس اَن پَڑھ، أمِس کُس سمجھایہِ ٲخرتُک مسلہٕ؟ ییٚلہِ نہٕ اَسہِ یِوان وُنہِ سمجھس منٛز، اَسہِ چھِنہٕ یِوان سمجھس منٛز۔ خۄدا نانَن دیُت أمِس خاص جوابا پوابا، ترٛووُن یَلہٕ، تِکیٛازِ کُنہِ ساتہٕ چھِنہٕ ہٮ۪کان سوالُک جواب دِتھ کِہیٖنۍ، اِنسان سُنٛد دٮ۪ماغ چھُنہٕ آسان سمجھنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ نہٕ۔ بہرحال، کینٛہہ دۄہ حض گٔے، گرمی چھِ بَڑٕ شدیٖد، یہِ خٲدِم، یہِ حض چھُ تُلان سُہ فین، کران ہوا۔ تَمہِ دۄہ اوس اَتھٕ ہوا، کُس ہیوٗ؟ اَسہِ کران ہوا۔ اَتہِ چھِ واریاہ لوٗکھ بِہِتھ۔ أمۍ پرُژھ حضرت نانوتوین أمِس خٲدمَس، دوٚپنَس، "او، ژٕ کَس یہِ ہوا کران؟" دوٚپنَس، "تۄہہِ۔" دوٚپُن، "نۄمَن چھُو نا کران یہِ دٔچھِنۍ کُن؟" دوٚپُن، "آہ، نوکر چھُس یِہُنٛد۔ بہٕ گوٚوُس نوکر چھُ چون، یِہُنٛد نہٕ۔" اچھا، مے چھُو کران یہِ ہوا۔ یِمَن چھا یہِ ہوا لگان توتہِ؟ دَپان، "لگان حض چھُکھ، چانہِ برکت۔" دوٚپُن، "یِہوٚے چھِ چانہِ سوالُک جواب۔" کُس؟ تَمہِ دۄہ کَرِ ہا نا سوال، اگر ؤلیَس نِش کَرو دفن، فٲیدٕ کیٛاہ چھِ؟ دوٚپنَس، فٲیدٕ چھِ یِہوٚے، تَس وَسَن ہا رحمتہٕ، نۄمَن تہِ پٮ۪ن چھِکھ۔ چھِکَن پٮ۪نہٕ؟ یہِ گوٚو عام ولی، ییٚتہِ کُس چھُ؟ حضرت نبی پاک صلی اللہ علیہ وسلم۔ تمنا کُس کران؟ وۄنۍ چھُ پتہٕ پٔکِو برونٛہہ کُن۔ عمر سٕنٛز خواہش کیٛاہ چھِ؟ بخاری، یہِ چھُنہٕ کانٛہہ اورٕ یورٕچ کتھ کینٛہہ، تُہۍ ؤنِو، یہِ ہسا چھِ خواہ مخواہ، یہِ چھِ بخاری منٛز روایت موجوٗد۔ یُتھُے حضرت عبداللہ واپس خوشی خوشی، مول چھُس اورٕ زخمی، أمۍ وُچھ مٲلۍ یِوان نیٚچوٗ پنُن، دوٚپُن، "عبداللہ آو، عبداللہ آو۔" ہو تَلہ زخمی چھِ سخت۔ مےٚ ووٚنمو، مرٕنۍ وٲنۍ پیٚیہِ، زخمی چھِ سخت، بچنٕچ صوٗرتہ چھِنہٕ کِہیٖنۍ۔ ہیوٚر دوٚپُن، "تَلہ مےٚ تُلِو تھوٚد، مےٚ تُلِو تھوٚد، بہٕ وٕچھِ ہا کیٛاہ دٔلیٖل ہٮ۪تھ آو یہِ۔ کیٛاہ دٔلیٖل ہٮ۪تھ؟" انداز لوٚگ أمِس کیٛاہ چھِ؟ أمِس کوتاہ اشتیاق چھِ کَمہِ کَتھِ ہُنٛد؟ یہِ کیٛاہ خبر ہٮ۪تھ اورٕ؟ انداز لٔگِس وۄنۍ، مےٚ تُلِو تُہۍ اَتھ زخمی حالتس منٛز تھوٚد، تھوٚد وُتھِتھ بوزٕ ہا بہٕ ماجہِ کیٛاہ سوٗز خبر۔ واہ، ہا، دوٚپنَس، "گوٚبُر، دٔلیٖل کیٛاہ ووٚنُے؟" دوٚپنَس، "بشارت، بابہٕ صٲب، بشارت، ماجہِ حض دیُت اجازت۔ ماجہِ حض دیُت۔" عمر فاروق کوٚر الحمد۔ لیکن عمرس اوس ناو تھوٚومُت میٲنۍ نبیَن فاروق۔ کیٛاہ تھوٚونَس سا؟ رضی اللہ تعالیٰ عنہ۔ عمر فاروق، بخاری منٛز چھِ بیٛاکھ روایت۔ دوٚپنَس، "او گوٚبُر۔" پتہٕ سوٗنٛچ عمر فاروق، دوٚپنَس، "گوٚبُر، ماجہِ ہا دیُت اجازت، لیکن بہٕ چھُس وۄنۍ امیر المومنین۔ خبر یہِ ما آسہِ تٔمۍ دبدبس تل دیُتمُت، یہِ ما آسہِ تٔمۍ خوفس تل دیُتمُت۔ نا، تمنا چھِ مےٚ دِلس منٛز، لیکن میانہِ سۭتۍ گژھِ نہٕ انصاف مُتاثر گژھُن کِہیٖنۍ تہِ نہٕ، میانہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ زیادتی گژھٕنۍ کِہیٖنۍ۔ ماجہِ دیُت اجازت، لیکن ییٚلہِ بہٕ مرے، میٲنۍ لاش تُلزِ اپٲری توبوٗت، أتی ؤنۍزِ ماجہِ۔" دوٚپنَس، "ٲدۍ اوسُے امیر المومنین عمر اجازت منٛگان، وٕنکیٚنَس چھِ منٛگان صرف عمر اجازت۔" وٕنکیٚس چھُ کُس منٛگان اجازت؟ عمر۔ اگر ووٚن دیُت نا اجازت، کٔرۍزِ مےٚ تَتہِ دفن، اگر نہٕ اجازت دیُت نا، تیٚلہِ کٔرۍزِ مےٚ بیٚیہِ کُنہِ جایہِ۔ یُتھُے لاش اورٕ وٲژ، توبوٗت ووت، توبوٗت ووت۔ کیٛاہ گوٚو مسلہٕ؟ نیٚچوۍ ووٚن فرزندن، "ماجی، ام المومنین۔" عمرن فرموو، "مےٚ ووٚن ببن یِتھ کٔنۍ، اگر تُہُنٛد اجازت آسہِ، تیٚلہِ حض کرو یہِ۔ وٕنکیٚنَس چھِ اجازت منٛگان۔" حضرت عائشہن دیُت جواب، عمر فاروق چھُنہٕ تیُتھ کِہیٖنۍ، تس یی زندگی منٛز تس سۭتۍ اکھ کتھ کرنہٕ اور مرنہٕ پتہٕ یی تس بیٛاکھ کتھ کرنہٕ۔ عمر فاروق چھُ میانہِ طرفہٕ اجازت، کٔرِو نبی سٕنٛدِ پایہِ مُبارکن تلہٕ۔ بہرحال گوٚو عمر فاروق، مےٚ چھِ بدل کتھ ونٕنۍ۔ مشکات شریف چھُ حدیث کتاب، مشکاتُک لاسٹ حدیث، کتاب الجنائز۔ کتاب، أتھۍ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ ختم تہِ۔ کتاب ال چھِ دلائل واریاہ، تھوڑا بہت ما آسہِ کینٛہہ آو سمجھ منٛز؟ آو تھوڑا بہت کِنہٕ وُنہِ آو نہٕ سمجھ منٛز؟ وُنہِ گژھِ ہا ڈاوُٹ حیات نبیَس پٮ۪ٹھ؟ یہِ ووٚن مےٚ تِم دٔلیٖل یِم زَن واضح چھِ، کانٛہہ مُشکِل تیوٗت چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ چھِ اکھ حدیث شریف اکھ۔ ییٚلہِ حضرت عمر فاروق تہِ تَتہِ دفن گٔے، مشکاتٕچ کتاب الجنائز لاسٹٕچ حدیث چھِ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا حجرِ پاکس منٛز چھُم دفن، دپان بہٕ ٲسٕس گژھان سلام کرنہٕ خٲطرٕ۔ کوٚت؟ حضور روضِ پاکس۔ أتی ٲس سلام۔ دوٚپُن، اگر مےٚ کلس پٮ۪ٹھ دٔج آسہِ ہے تہٕ آسہِ ہے ٹھیٖک، آسہِ ہے نہٕ کینٛہہ تہِ نہٕ۔ بہٕ ٲسٕس یِتھَے کٔنۍ گژھان تہِ سلام کران۔ تہِ أتی اوس، دوٗر اوس نہٕ گژھُن کِہیٖنۍ تہِ نہٕ۔ کَتہِ اوس گژھُن؟ اَتہِ اوس نہٕ کِہیٖنۍ۔ یہِ نہٕ کِہیٖنۍ۔ اَکہِ دۄہ کھوٚتُس بہٕ ماسہِ منٛز مخدوٗم صٲبُن۔ کوٚت کھوٚتُس؟ اَتہِ اوس مےٚ زنان چٮ۪وان ترٛیش ماسہِ منٛز۔ مےٚ دوٚپُس، تُہۍ کیٛاہ چٮ۪وان ترٛیش؟ دوٚپُن، چھُ مخدوٗم صٲبٕنۍ ترٛیش، أمِس کتہِ کَرِ پھُٹہِ روزٕ؟ لا حول ولا قوة الا۔ یہِ عقیٖدٕ چھُنہٕ صحیح۔ ارے سمجھا؟ حضرت عائشہ ٲسۍ اَسان، دوٚپُن، اگر مےٚ دٔج آسہِ ہے نہٕ کینٛہہ، پَلو آسہٕ ہن نہٕ کینٛہہ، بہٕ اوسُس یِتھَے کٔنۍ سلام کران۔ اَکہِ طرفہٕ اوسُم خاوند، بیٚکہِ طرفہٕ اوسُم پَنُن مول۔ اَکہِ طرفہٕ اوسُم خاوند، بیٚکہِ طرفہٕ کیٛاہ اوسُم؟ مول۔ نہ چھُم مٲلِس پردٕ، نہ کَس چھُم؟ لیکن ییٚلہِ عمر فاروق آ جایہِ دفن آیہِ کرنہٕ، عمر فاروق چھُ شہیٖد، اور شہیٖدس ووٚن خدا صٲبن، ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء۔ یِم چھُ کیٛاہ؟ عائشہ صدیقہ ونان، بہٕ اوسُس پوٗرٕ پنُن بُتھ کور کٔرِتھ، پنُن جسم کور کٔرِتھ، پننِس بابس تہٕ اور پننِس مٲلِس، پننِس نبیَس سلام کران، تِکیازِ اتہِ چھِ وٕنکیٚنس اجنبی انسان موجود۔ کیٛاہ چھُ موجود؟ اجنبی انسان۔ عائشہ یوٗت احترام کران چھِ، عائشہ یوٗت احترام، عائشہ چھِنہٕ یِوان عمر اَتھِ کِہیٖنۍ تہِ نہٕ، لیکن کیٛازِ؟ مےٚ ووٚن ٲدۍ، کُس پردٕ چھُ؟ اَہَن، گاڑِ ہُنٛد فِلم کُس؟ شیٖشہٕ چھُنہ گاڑِ لوگمُت شیٖشہٕ، أنٛدرِمِس یِوان، نیٚبرِم سورُے اَتھِ، نیٚبرِمِس یہِ سورُے یِوان اَتھِ کِہیٖنۍ تہِ نہٕ۔ عائشہ چھِنہٕ یِوان اَتھِ کِہیٖنۍ، لیکن عائشہ چھِ پَتہ اورٕ چھِ وٕچھان، اورٕ چھِ، مےٚ نا پَزِ نہٕ اجنبی اِنسانَس نِش بے پردٕ گژھُن۔ عقیٖدٕ چھِ عائشہ تہِ یِہوٚے، حیاتُن نبی۔ پَتہٕ پرٛژھو تِمَن سانٮ۪ن زَنانَن، یِمَن آستانَن گژھان چھِ، کیٛاہ گژھان چھِ، اورٕ نَنے گژھان چھِ، تِمَن چھا اِجازت کانٛہہ؟ تِمَن چھا کانٛہہ اِجازت؟ بہرحال ترٛٲیتو مسلہٕ یان، تھوڑا سا میں مسلہٕ سمجھایا کرنٕچ کوٗشِش۔ یہِ چھِ اہل سنت والجماعت اتفاقی عقیٖدٕ۔ کُس ہیوٗ؟ أسۍ چھِنہٕ حیات النبی کہِ قٲیِل، بلکہِ حیات الانبیاء قٲیِل۔ اور کھوژُن چھُنہٕ تَتھ وَنُن کِہیٖنۍ۔ تُہۍ تھٲیِو عقیٖدٕ مضبوٗط۔ اگر تۄہہِ کانٛہہ دٔلیٖل منٛگیو، پریشان گژھنٕچ کِہیٖنۍ ضروٗرت چھُ۔ ییٚتہِ چھِ اَسہِ الحمدللہ علماء موجوٗد، دیوبندٕکۍ خدام چھِ موجوٗد، تِم دِن نہٕ تۄہہِ پرچوٗن دٔلیٖل کینٛہہ، تِم دِنو تھوکَس منٛز دٔلیٖل۔ اکھ اکھ نہٕ کینٛہہ، بۄہرِ منٛز دِمو انشاءاللہ دٔلیٖل، لیکن پنُن عقیٖدٕ تھٲیِو مضبوٗط۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ امن ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کیا سود کا پیسہ کسی ایسے انسان کو دے سکتے ہیں جو زکوٰۃ کا مستحق ہے؟ نہ۔ سوٗدُک پونٛسہٕ لگہِ نہٕ زکوٰۃ یَس غریٖبَس۔ سوٗدُک پونٛسہٕ لگہِ تَس غریٖبَس۔ کَس؟ زکوٰۃُک پونٛسہٕ لگہِ غریٖبَس۔ لیکن سوٗدُک پونٛسہٕ چھُ یوٗت موٚکُر، یہِ لگہِ نہٕ عام غریٖبَس۔ یہِ چھُنہٕ ٹوٹلی موٚکُر چیٖز، ییٚتہِ چھُنہٕ لگان۔ یہِ گژھِ آسُن سُہ غریٖب یَتھ قرآنَن ووٚن، أو مسكينا ذا متربة، یَس نہٕ تَلہٕ پَتٕچ تہِ آسہِ بِچارَس، یُس میٚژِ پٮ۪ٹھ شۄنٛگَن وول آسہِ۔ وۄنۍ کَس دِیِو تُہۍ؟ یُس انتہٲیی مجبوٗر تہٕ مُضطر آسہِ۔ عام غریٖبَس لگہِ نہٕ سوٗدُک پونٛسہٕ۔ یہِ چھُ سٮ۪ٹھاہ موٚکُر، سٮ۪ٹھاہ موٚکُر، سٮ۪ٹھاہ موٚکُر۔ أڑۍ چھِ وۄنۍ باتھ روٗم بَناوان، أڑۍ چھِ لیٹرِن بَناوان، لیٹرِن منٛز چھُکھ ژٕ تہِ اَژان، بہٕ تہِ اَژان، بیٛاکھ تہِ اَژان۔ وَنان تیٚلہِ کیٛاہ گژھِ سوٗدٕچ حُرمت ختم؟ سوٗد چھُ موٚکُر چیٖز، یہِ مہ دِیِو تُہۍ عام غریٖبَس۔ کَس غریٖبَس دِیِو؟ سٮ۪ٹھاہ مفلوٗک، اور سُہ تہِ چھِ، تَتھ مہ کٔرِو تُہۍ ثوابٕچ نیت کِہیٖنۍ۔ حضرت، کچھ لوگوں کا کہنا ہے کہ آپ ہر جگہ حاضر ناظر ہیں، کیا یہ ٹھیک ہے؟ مےٚ دیُت اَتھ جواب وۄنۍ۔ حدیث منٛز کیٛاہ آو؟ اگر تُہۍ تَتہِ پٔرِو سلام، بہٕ چھُس تَتہِ، اور اگر دوٗرِ پٔرِو، مےٚ چھِ یِوان تور فرشتہٕ واتناوان۔ بلکہِ حدیث منٛز چھُ آمُت کہِ اللہ تعالیٰ ہن چھِ فرشتن ڈیوٹی مقرر کٔرمٕژ، سیاحین۔ تِمن ناو کیٛاہ؟ ملائکۃ۔ ییٚلہِ پَرَکھ ژٕ دروٗد، اور دروٗدٕے یوت نہٕ کینٛہہ، چون ناو، چٲنِس مٲلۍ سُنٛد ناو ہٮ۪تھ یی پیش کرنہٕ دروٗد حضرت نبی پاک صلی اللہ علیہ وسلم، تٔتی یی واتناونہٕ، ییٚتہِ بوزو نہٕ تِم ییٚتہِ پٮ۪ٹھ۔ چلو کٔرِو دعا۔ الحمدللہ رب۔